الضلالة، وكالتوازر عليه من غرته الدنيا وباع حظه بالأرذل الأدنى وشرى آخرته بالثمن الأوكث. صلوات. اللهم صل على محمد وآل محمد. الحمد لله رب العالمين۔ حمد و ثنا تس پروردگار عالمینس کُن، ییٚمۍ یہِ توفیق عطا کوٚر تۄہہِ عزیزن سۭتۍ ہم کلام سپدنُک۔ شب چھُ شب چہلم اربعین حسینی علیہم السلام، لذا پروردگار عالمینس کُن شکر، حمد کہِ یہِ توفیق دِتُن تۄہہِ عزیزن سۭتۍ ہم کلام سپدنُک۔ لذا اللہ تبارک تعالیٰ ہس کُن شکر کہِ بارہا وِزِ وِزِ اسہِ چھِ یہِ موقعہٕ فراہم کران، أسۍ یِمو اکھ أکِس سۭتۍ ہم کلام سپدو، بالخصوص تِمن اموراتن نسبتاً غور و فکر کرو، یِم امورات اسہِ خدایس نِش دوٗراوان چھِ، تہٕ سۭتی تِمن اموراتن پٮ۪ٹھ تہِ کرو غور و فکر، یِم اسہِ خدایس نزدیٖک ہٮ۪کن نِتھ۔ لذا یہِ أزیُک شب، شب اربعین، شب چہلم، یہِ تہِ چھُ اکھ فرصت، اکھ سُہ عظیٖم فرصت، بہتریٖن فرصت کہِ اللہ تبارک تعالیٰ ہن دیُت اسہِ توفیق اکھ أکِس سۭتۍ ہم کلام سپدنُک، اکھ أکِس سۭتۍ ہم گفتگو سپدنُک۔ یقیناً خدایس کُن پزِ شکر بجان۔ امہِ برونٛہہ زِ کہِ یتھ پننِس بحثس کُن یِمہٕ، تۄہہِ سۭتۍ سپدٕ ہم کلام، یہِ امام صادق علیہ السلام فرماوان، سٲری عزیز پٔرِو صُبحس زیارت اربعین۔ یِم کلمات چھِ زیارت اربعینٕکۍ۔ امام صادق پننِس جدس حسین مظلوم علیہ السلامس اتھ زیارتس اندر مختلف چیزن کُن اشارٕ کران۔ تِموٕے منٛز چھُ اکھ اشارٕ یہِ تہِ، امام حسین علیہ السلامن اگر پنُن زُو چھیٚپہِ دیُت، اگر پنُن اہل عیال فدا کوٚرُن، کمہِ موٗجوٗب کوٚرُن؟ مقصد کیٛاہ اوس؟ مُدعا کیٛاہ اوس؟ کیٛازِ دیُت امام حسین علیہ السلامن پنُن اہل عیال کوٚرُن فدا در راہ خدا؟ اور سۭتی یہِ تہِ بیان کران کہِ سبب، وجوہات، یِم در مقابل سید الشہداء، در مقابل امام حسین علیہ السلام آے، جنگ کوٚرُکھ امام حسین علیہ السلامس سۭتۍ، کیٛاہ وجہ چھُ تِمو دِژ یہِ کٲم انجام؟ توجہ کٔرِو۔ یہِ چھُ اتھ زیارت اربعینس اندر ظٲہراً 14 یا 16ہِم تِم مطٲلب یا جملہ، یتھ منٛز امام صادق علیہ السلام اشارٕ کران۔ بہٕ کرٕ ییٚتٮ۪ن اکھ توصیہ گۄڈٕ پننِس پانس، پتہٕ تۄہہِ عزیزن۔ حتماً ییٚلہِ صُبحس زیارت اربعین، یُس علامت مومن چھِ، امام حسن عسکری علیہ السلام سٕنٛدِ فرمٲیشہِ مُطٲبق علامت مومن، زیارت اربعین کرن وول، حتماً ییٚمِس خداین صلٲحیت دِژمٕژ چھِ، اکہِ لٹہِ سمجھو امہِ کِس ترجمس۔ اصل پٲٹھۍ سمجھو أسۍ کہِ امام صادق علیہ السلام پننِس جدس حسین مظلوم علیہ السلامس نسبتاً کم عظیم کلمات چھُ در واقع بر زبان جاری کران۔ لہذا امہِ برونٛہہ زِ کہِ اتھ پٮ۪ٹھ گژھو تۄہہِ سۭتۍ ہم کلام، یقیناً چھِ لطف الہی کہِ تا بحال پروردگار عالمینن دیُت یہِ توفیق مختلف بہانو وِزِ وِزِ دوستن، احبابن سۭتۍ، مومنن سۭتۍ، امام زمان سٕنٛدٮ۪ن سربازن سۭتۍ، مانن والٮ۪ن سۭتۍ ہم کلام، ہم گفتگو سپدنُک سُہ اکھ توفیق گوٚو عطا۔ یقیناً نوٚو مجلس، حالا یہِ چھُس بہٕ مقدمہٕ عرض کران، یِم پُر برکت مجلس چھِ۔ البتہ ضرورت چھِ اسہِ یِمن نسبت اعتقادٕچ۔ وُنی واریاہ عزیز ٲسۍ التماس دعا کران، یعنی التماس دعا حض چھِ۔ یقیناً مےٚ تہِ چھِ اُمید نوٚمنٕے مجلسن ہٕنٛز۔ بہٕ تہِ چھُس، اگر کٲنٛسہِ ہٕنٛدِس حقس منٛز دعا کرٕ یا بذات خود پننِس یتھ ادنا وجودس نسبت پننِس دعا کرٕ، دعا منٛگہٕ، وسیلہٕ چھِ یِم اہل بیت علیہم السلام۔ یِم بہترین وسیلہٕ چھِ۔ خود فاطمہ زہرا سلام اللہ علیہا فرموو، "نحن وسیلہ"، أسۍ چھِ وسیلہٕ، بہترین وسیلہٕ، عظیم ترین وسیلہٕ، اعلیٰ ترین وسیلہٕ۔ البتہ خٲمی چھِ اَسہِ منٛز، کمزوری چھِ اَسہِ منٛز۔ اَسہِ چھِ خٲمی، اَسہِ چھِ کمزوری، أسۍ چھِنہٕ ہٮ۪کان سُہ بھرپوٗر استفادٕ کٔرِتھ۔ و الا نمو مجالسو سۭتۍ چھِ کم کم افراد کمالس وٲتمٕتۍ۔ یُس حسینی سپدیو، یُس حسینی بنیو، یہِ ہیٚکہِ پرواز کٔرِتھ۔ البتہ امہِ خٲطرٕ چھِ محنت ضرورت، مشقت ضرورت، امہِ خٲطرٕ چھِ شرٲیِط۔ شاید یہِ کلام امیر المومنین علیہ السلام کرٕ عرض۔ امیر المومنین علیہ السلام چھُ اسہِ، تۄہہِ، مےٚ فرماوان، ہر کامہِ برونٛہہ گوٚژھ انسان زانُن، امہِ کامہِ ہٕنٛدۍ شرٲیِط کم چھِ، یِمو سۭتۍ یہِ سٲنۍ عمل قبول سپدِ۔ توجہ کٔرِو۔ یعنی یور یِنہٕ برونٛہہ، یتھ مجلس منٛز برونٛہہ نہٕ بیٚہنہٕ برونٛہہ چھُ مےٚ زانُن شرٲیِط کم چھِ، دٮ۪وٕ یور یُن میون گژھِ قبول۔ لذا چھُ ہر وِزِ انسانس پزِ یِہوٚے چیٖز در نظر تھاوُن، أتھۍ چیٖزس پٮ۪ٹھ نظر تھاوُن کہِ میٲنۍ عمل، میٲنۍ اعمال، ہر چیٖز، نماز، روزٕ، باقٕے چیٖز کِتھ پٲٹھۍ سپدن قبول، اَمِکۍ شرٲیِط کم چھِ۔ ییٚلہِ تِم شرٲیِط مہیا سپدن، أسۍ چھِ کامیاب، کامران۔ توجہ کٔرِو۔ لذا یہِ مجلس حسینی، یہِ تہِ چھِ یِمو عظیم مجالسو منٛز۔ اگر أسۍ تگہِ، أسۍ ہٮ۪کو خیر الدنیا ییٚتٮ۪ن حٲصِل کٔرِتھ۔ أسۍ ہٮ۪کو دُنیا تہِ آباد کٔرِتھ، ٲخرت تہِ آباد کٔرِتھ۔ لذا عزیزو، بزرگو، نوجوان، بہٕ چھُس تۄہہِ سارنٕے دستبستہٕ التماس کران، التجا کران، یہِ مجلس، یتھ منٛز گوٚژھ انسان بڑٕ حساس روزُن۔ یتھ مجلسس نسبت دِوان چھِ امام حسین علیہ السلام سۭتۍ، شہدائے کربلا سۭتۍ۔ تِمن مجالسن منٛز چھُ خود زہرا سلام اللہ علیہا تشریف فرما سپدان۔ خود زہرا یِوان، خود زہرا سلام اللہ علیہا یِوان، مومنن ہٕنٛدٮ۪ن اوٚشس منتظر آسان۔ توجہ۔ لذا فرض چھُ، لٲزم چھُ، أسۍ دِمو یِمن چیٖزن پٮ۪ٹھ ہنا توجہ۔ یہِ چھُ ییٚتٮ۪ن مجلس حسینی، جاے چھِ حسینی، امام بارگاہ چھُ اہل بیتس منسوب۔ ییٚتٮ۪ن چھَنہٕ ضروٗرت مےٚ صاحب خان سٕنٛز دعوتٕچ ضروٗرت کینٛہہ، مےٚ تہِ ٲسِن دعوت، بہٕ ہٮ۪کہٕ یِتھ بِہِتھ، بہٕ ہٮ۪کہٕ استفادٕ کٔرِتھ، کیٛازِ یہِ چھُ مجلس حسینی مجلس۔ مجلس حسینی ہٕنٛدۍ آغوش چھِ ہمیشہِ یَلہٕ آسان، دروازٕ چھِ ہمیشہِ یَلہٕ آسان۔ لذا اگر انسان یور یی تہِ، یہِ گوٚژھ بڑٕ تواضع انکسٲری سان یُن۔ یہِ گوٚژھ یُن یہِ چیٖز زٲنِتھ کہِ مےٚ چھَنہٕ کِہیٖنۍ پَے۔ بہٕ چھُس نسبت اہل بیت علیہم السلام ناقص۔ اگر أسۍ تِمن برونٛہہ کنہِ ناقص بٔنِتھ یِمو، أسۍ گژھو کٲمل۔ اگر اورے بہٕ آسہٕ یہِ زٲنِتھ بہٕ چھُس کٲمل، ناقص سپدٕ۔ أسۍ چھِ نسبت خدا، نسبت اہل بیت ناقص، لذا چھُ مےٚ یہِ چیٖز زٲنِتھ ییٚتٮ۪ن یُن، بہٕ سپدٕ کٲمل۔ لذا شکر الحمدللہ کہِ خدایَن دیُت یہِ توفیق اکھ أکِس سۭتۍ ہم کلام سپدنُک۔ ییٚمہِ کلام سۭتۍ مےٚ آغاز کوٚر، یہِ چھُ از امام صادق علیہ السلام یتھ منٛز فرماوان، امام حسین علیہ السلامن اگر پنُن اہل و عیال فدا کوٚر، پنٕنۍ تمام تِم، چاہے طفل شیرخوار اوس، چاہے فرزند علی اکبر علیہ السلام، چاہے بابتھٕر ٲسۍ، چاہے برادر ٲسۍ، چاہے احباب ٲسۍ، چاہے اصحاب ٲسۍ، یتھ وتہِ منٛز فدا کٔرِتھ، مقصد مدعا کیٛاہ چھُ؟ امام صادق علیہ السلام فرماوان کہ بذل مهجته فيك۔ اولاً توجہ کٔرِو، امام صادق علیہ السلامن دیُت پنُن زُو چھیٚپہِ، زُو پنُن کوٚرُن فدا در راه خدا۔ فیک یعنی چانہِ وتہِ منٛز، خداے سٕنٛدِ وتہِ منٛز۔ یہِ فیک چھُ مےٚ سمجھاوان، یعنی لوجہ اللہ۔ أسۍ پکو لفظ لفظ برونٛہہ کُن۔ امام حسین علیہ السلامن دیُت پنُن زُو چھیٚپہِ، فیک، خداے سٕنٛدِ وتہِ منٛز، لوجہ اللہ، خداے سٕنٛدِ خٲطرٕ۔ کیازِ؟ یۄس کٲم خداے سٕنٛدِ خٲطرٕ انجام سپدان چھِ، دِنہٕ یِو در واقع یۄس تہِ کٲم خداے سٕنٛدِ خٲطرٕ یی کرنہٕ، یہِ چھِ زِندٕ روزان، یہِ چھِ پابرجا روزان، یہِ چھِ ہمیشہِ روزان۔ اگر سورُے دُنیا اَکہِ طرفہٕ یی مِٹاونٕچ کوٗشِش کرِ، یہِ ہیٚکہِ نہٕ مِٹٲیِتھ، اگر خداے سٕنٛدِ خٲطرٕ آسہِ۔ اگر دُنیا خٲطرٕ آسہِ، یہِ چھَنہٕ روزان۔ بہٕ دِمہٕ اکھ مثال اکھ۔ اگر وُنی اوس روٗد پٮ۪وان، اگر یہِ روٗد سمندرس منٛز رلہِ، پتہٕ یی سورُے دُنیا اکہِ طرفہٕ، دپو أسۍ کڑہو یِم رُت قطرٕ امہِ منٛز واپس، ہیٚکیٛاہ کٔڑِتھ؟ کیازِ یہِ رلیو تتھ قوی طاقتس سۭتۍ یُس لازوال چھُ۔ یِتھے پٲٹھۍ یتھ کامہِ پُشتبٲنی پتہٕ کنہِ پروردگار عالمین آسہِ کران، دُنیاہُک کٕہٕنۍ طاقت ہیٚکہِ نہٕ اتھ مِٹٲوِتھ۔ اگر کٲم کانٛہہ تہِ فعل لوجہ اللہ آسہِ، دُنیاہُک کٕہٕنۍ تہِ طاقت ہیٚکہِ نہٕ اتھ مِٹٲوِتھ۔ لہذا امام صادق علیہ السلام مےٚ تۄہہِ عزیزِ گۄڈٕنیتھ سمجھاوان، امام حسینن دیُت زُو چھیٚپہِ در راہِ خدا، فیک، چانہِ خٲطرٕ، لوجہ اللہ۔ کیازِ دیُتُن؟ اولن دیُتُن خدا سٕنٛدِ وتہِ منٛز۔ کیازِ دیُتُن؟ دٮ۪وٕ عبادک، چٲنۍ بندٕ، یعنی بہٕ تُہۍ۔ دٮ۪وٕ یِم بندگانِ خدا چھِ، بہٕ تُہۍ بندگانِ خدا، یِم گٔژھۍ جہالت تہٕ ضلالتہٕ منٛزٕ نیرٕنۍ۔ توجہ کٔرِو۔ امام صادق علیہ السلام اتھ زیارت اربعینس اندر یہِ فرماوان کہ تاکہ یِم چٲنۍ بندگان چھِ، یِم نیرن جہالت تہٕ حسرت تہٕ گمرٲہی منٛز۔ حالا امہِ پتہٕ کرو دوٚیمِس جملس وضاحت کہ قد تباذر علیہ، کیٛاہ وجہ چھُ یِم آے در مقابل سید الشہداء علیہ السلام، در حالی کہ بعض افراد امام حسینس زانان ٲسۍ، امیر المومنینس زانان ٲسۍ، فاطمہ زہرا سلام اللہ علیہا زانان ٲسۍ، مگر بعض آے در مقابل سید الشہداء علیہ السلام۔ وٕچھِو میانیو عزیزو، یقیناً ییٚلہِ أسۍ یتھ یِمن جملاتن پٮ۪ٹھ نظر تراوان چھِ، یعنی امام حسین علیہ السلام چھُ یژھان اسہِ ہدایت کرٕنۍ، یعنی سیٚز وتھ ہاوٕنۍ۔ یہِ زُو چھیٚپہِ دِتھ مےٚ تۄہہِ عزیٖزن رہنمٲیی کرٕنۍ۔ أسۍ چھِ وٕچھان ہدایتُک معنی، ییٚلہِ أسۍ وٕچھان ہدایت، یعنی ہدایت سادٕ لفظ، یعنی رہنمٲیی۔ کٲنٛسہِ وَتھ ہاوٕنۍ۔ البتہ بعض اِنسانن چھِ فقط اِشارٕچ ضروٗرت۔ أچھو، یپٲرۍ ہا نیٖرِتھ، یہِ تہِ چھِ ہدایت۔ بہٕ وَنہٕ، مےٚ حظ اوس گژھُن فلٲنۍ جایہِ، بہٕ کَپٲرۍ حظ نیرٕ؟ اَتٮ۪ن حظ وٲتۍ زِ موڑ وٲتِتھ، دٔچھِنۍ نیرزِ۔ مےٚ چھِ اِشارٕ ضروٗرت۔ مگر کُنہِ وِزِ چھَنہٕ فقط اِشارٕ ضروٗرت، بلکہِ مےٚ چھِ نفرس اَتھس تھپھ تھاوٕنۍ۔ توجہ کٔرِو۔ کُنہِ وِزِ چھِ فقط اِشارتٕے ضروٗرت۔ گاہے چھُ اِنسانس ییٖتِس کالس یہِ پننِس مطلوٗبس، ییٖتِس کالس یہِ پننِس مقصدس تام واتہِ، لٲزِم چھُ أمِس کٲنٛسہِ ہٕنٛدِس اَتھس یا أسۍ وَنو کٲنٛسہِ ہٕنٛدِس دامنس تھپھ تھاوٕنۍ۔ یہِ ہیٚکہِ نہٕ اَڑِ وَتہِ مثلاً کٲنٛسہِ پٮ۪ٹھ ترٛٲوِتھ۔ کُنہِ وِزِ چھُ فقط ہدایتٕچ ضروٗرت، اِشارٕچ ضروٗرت، مگر نہ، کُنہِ وِزِ چھِ أمِس در واقع یہِ رہنمٲیی باضٲبطہٕ أسۍ تھاوو تھپھ أمِس اَتھ دامنس، اَتھ اَتھس، تاکہِ بہٕ واتہٕ پننِس مطلوٗبس تام، مطلوٗب یہِ مےٚ طلب چھُ، مقصدس، ہدفس تام۔ ییٚلہِ أسۍ وٕچھان چھِ کہِ امام حسین علیہ السلام چھِ اَسہِ یژھان ہدایت کرٕنۍ۔ اولاً کرٕ بہٕ یہِ جملہٕ عرض، یُس تہِ چیٖز پروردگار عالمین یتھ کائناتس منٛز سوٗز، ہر کُنہِ چیٖزس کٔرٕن ہدایت۔ پگاہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ، نہ جمادات، نہ نباتات، نہ حیوان، نہ انسان یہِ ؤنِتھ، اَسہِ نہ حظ آو نہٕ کٕہٕنۍ، أسۍ ڈٔلۍ تَوَے۔ توجہ کٔرِو۔ کیازِ اللہ تبارک تعالیٰ فرماوان چھُ، "وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔" ہر امتس منٛز سوٗز مےٚ رسول۔ قبل از امت نبوی، قبل از امت رسول اکرم صلی اللہ علیہ وآلہ وسلم کیازِ گُزرے نہٕ لچھن منٛز امت؟ ہر امتس سوٗز خداین رسول، دَوٕ یِمن کرِ رہنمٲیی۔ توجہ کٔرِو۔ اَسہِ چھِ یہِ ہدایت دۄیہِ قٕسمہِ۔ اکھ ہدایت گٔیہِ ہدایت تکوینی، بیٛاکھ ہدایت گٔیہِ ہدایت تشریعی۔ ہدایت تکوینی چھِ، یعنی ہر کٲنٛسہِ جمادات، نباتات، حیوان، انسان، پرٛٮ۪تھ کٲنٛسہِ کٔر خداین ہدایت۔ اَڑٮ۪ن تھٲوٕن بصورت صلٲحیت، یَتھ أسۍ وَنان چھِ غریٖزٕ، یعنی صلٲحیت، ییٚمہِ ذٔریعہٕ تِم رُشد کران چھِ۔ حیوانن منٛز چھِ اکھ غریٖزٕ اکھ، یَتھ صلٲحیت اکھ، ییٚمہِ ذٔریعہٕ تِم رُشد کران۔ کُلٮ۪ن منٛز چھِ اکھ صلٲحیت اکھ، ییٚمہِ ذٔریعہٕ تِم رُشد کران۔ پگاہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ ؤنِتھ، اَسہِ نہ حظ آو نہٕ۔ تکویٖنن کٔر خداین پرٛٮ۪تھ کٲنٛسہِ ہدایت۔ کیٛازِ؟ سورہ طٰہٰ ہس اندر، "ربنا الذي أعطى كل شيء خلقه ثم هدى۔" ییٚتٮ۪ن چھُنہٕ آمُت انسان کینٛہہ، کُلُّ شيء۔ یہِ چھُ نکرہ، ہر چیٖز۔ اگر أسۍ وَنو انسان گوٚو، دَپو نہ حظ مخصوٗص آیہِ انسانس کرنہٕ۔ مگر سورہ طٰہٰ ہس اندر چھُ فرمان، "قال ربنا الذي أعطى كل شيء خلقه ثم هدى۔" کُلُّ شيء یعنی پرٛٮ۪تھ کانٛہہ، جمادات، نباتات، حیوان، انسان، یُس تہِ زُو زٲژ چھِ وٕچھان یا أسۍ چھِنہٕ وٕچھان، پرٛٮ۪تھ کُنہِ چیٖزس آیہِ خداین کٔر پرٛٮ۪تھ کُنہِ چیٖزس تکویٖن۔ تُہۍ چھِو، اگر تُہۍ بعض جانورن وٕچھِو، تِم کِتھ پٲٹھۍ چھِ محسوٗس کران، یہِ چھُ مےٚ بچہِ؟ تِم کِتھ پٲٹھۍ، یہِ بچہِ کِتھ پٲٹھۍ چھِ محسوٗس کران، یہِ چھِ میٲنۍ، مثلاً، موج؟ توجہ کٔرِو۔ یہِ چھُ غریٖزہ۔ حیوانن منٛز ترٛٲیِو تُہۍ نظر۔ مثلاً، أسۍ نِمو گاو، سِمپل نِمو أسۍ مثلاً۔ اگر ووٚژھ أمِس نِش دوٗر کرو، یہِ چھُ یکدفعہ حرکت کران، سُہ عجیٖب سُہ پننِس پانس منٛز تبدیٖلی اکھ۔ یہِ چھُ محسوٗس کران، مےٚ نِش گوٚو کیٛاہ تام جُدٲیی۔ یہِ کیُتھ چیٖز چھُ أمِس وَنان؟ یہِ چھِ اکھ صلٲحیت، اکھ غریٖزہ اکھ۔ یہِ چھُ خداین أمِس اندر تھٲومٕژ۔ توجہ کٔرِو۔ لذا خۄدایَن کٔر ہر چیٖزَس، جمادات، نباتات، حیوان، پگاہ ہیٚکہِ نہٕ کٕہٕنۍ۔ یِتھَے پٲٹھۍ چھُ اِنسان، مےٚ چھُ بحث اصلی اِنسان۔ اِنسانَس علاوہ بر تکوین از اول تھٲونَس ہدایت، یُتھُے اَمہِ ماجہِ ہِنٛدِ شِکمہٕ منٛز یَتھ دُنیاہَس یِوان، فوراً چھُ ماجہِ ہِنٛدِس سیٖنَس کُن گژھان، أمِس چھُ أتی سکوٗن میلان، آرام۔ کانٛہہ موجا، کانٛہہ بچا چھُ اَمے برٛونٛہہ حظ ژۄچہِ أنِو، بَتہٕ أنِو، چاے أنِو، نہ، أمِس چھِ پَے تکویٖنَن چھِ أمِس خۄدایَن تھوٚومُت، ژےٚ چھے وابستہٕ یَتھ ماجہِ ہِنٛدِس سیٖنَس سۭتۍ کینٛژس مُدتَس۔ نہ چھُ موجی تقاضہٕ کران بَتہٕ أنِو، چاے أنِو۔ توجہ کٔرِو۔ یہِ چھُ تکویٖن۔ یا فطرتن چھُ أمِس خۄدایَن کینٛہہ چیٖز تھٲومٕتۍ ذاتن۔ یہِ چھُ تکویٖن۔ اما یہِ اِنسان، بہٕ تُہۍ، وٲحد چھُ اِنسان ییٚمِس اللہ تبارک تعالیٰ ہن علاوہ بر تکویٖن تشریعاً ہادی سوٗز، ہادی یعنی ہدایت کرن وٲلۍ۔ از آدم تا محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ بعد از رسول اکرم صلی اللہ علیہ وآلہ وسلم، از امیر المؤمنین تا امام زمان عجل اللہ تعالیٰ فرجہ الشریف، فقط، فقط، فقط مےٚ تۄہہِ ہدایت خٲطرٕ۔ توجہ کٔرۍزیو، تاکہ مطلب کرو أسۍ۔ یِموٕے ہادیو منٛز، یعنی ہدایت تشریح کرن والیو منٛز چھُ اکھ ہستی امام حسین علیہ السلام۔ اگر یہِ سلسلہ ہدایت بعد از رسول اللہ صلی اللہ علیہ وآلہ وسلم جٲری سپدے از امیر المومنین، بعد از امیر المومنین حسن مجتبیٰ علیہ السلام، بعد از امام حسن مجتبیٰ امام حسین علیہ السلام، بس امام حسین علیہ السلام چھِ یِموٕے ہادیو رہنماو منٛز اکھ عظیم رہنما، ییٚمۍ پنُن زُو چھیٚپہِ دیُت در راہ خدا۔ دٮ۪وٕ بہٕ تُہۍ، أسۍ گٔژھۍ ضلالت تہٕ گمرٲہی منٛزٕ۔ بہٕ چھُس اکھ مقصد بیان کران۔ قیام حسین علیہ السلام اکھ مقصد۔ مثال، أسۍ آے، آز گٔے 50 دۄہ أسۍ عزادٲری، نوحہ خوٲنی، سینہ زنی، مرثیہ سرٲیی، وعظ خوٲنی کران، پران وغیرہ۔ انشاءاللہ خدا دِیِن ہمیشہ بحق سید الشہداء ہمیشہ توفیق عزادٲری کرنُک۔ اما سوٗنٛچُن چھُ یہِ چیٖز۔ سوال چھُ کرُن، آیا مقصد چھا یہِ؟ کِنہٕ مقصد چھُنہٕ یہِ چیٖز؟ اے امام حسین علیہ السلام دیُت زُو اَمے موٗجوٗب چھیٚپہِ، دٮ۪وٕ میٛٲنۍ مانن وٲلۍ یِن عزادٲری کرن، سینہ زنی کرن، مرثیہ سرٲیی کرن۔ وٕچھِو میانیو عزیز جوانو، نوجوان، اے مقصد چھا یہِ چیٖز؟ اگر سید الشہداء علیہ السلام چھُ پننِس یتھ نورانی کلامس اندر فرماوان، مےٚ ہا دیُت زُو چھیٚپہِ، امام صادق فرماوان، امام حسین دیُت زُو چھیٚپہِ، دٮ۪وٕ بندگانِ خدا گٔژھۍ جہالت تہٕ ضلالتہٕ منٛزٕ نیرٕنۍ۔ عرض کوٚرُم، کُنہِ وِزِ چھُ فقط اشارٕ ضروٗرت، مگر کُنہِ وِزِ چھِ تا ٲخری لحظس تام اَسہِ در واقع سُہ تھپھ تھاونٕچ ضروٗرت۔ ہر کانٛہہ اِنسان، مطلب، بہٕ دِمہٕ مثال، ہر کانٛہہ اِنسان، کُس اِنسان چھُ یَژھان بہٕ گوٚژھُس گُمراہ گژھُن؟ کانٛہہ اِنسان دَپیا بہٕ گوٚژھُس گُمراہ گژھُن؟ توجہ۔ بہٕ کَرٕ عرض، مُمکِن تُہٕنٛدِس ذہنَس منٛز سوال، تیٚلہِ کیٛازِ چھِ گژھان بعض گُمراہ صحبت اختیار کران، یۄس در واقع گُمرٲہی ہٕنٛز وَتھ چھِ؟ در حالی کہ ییٚلہِ أسۍ وٕچھان چھِ، فطرتاً، در واقع ذاتاً چھُ اِنسان یَژھان ہمیشہِ بہٕ گوٚژھُس ہدایتٕچہِ وَتہِ پٮ۪ٹھ روزُن۔ اگر ہر کٲنٛسہِ پرٛژھو انڈیویجولی الگ الگ، ہو، ژٕ چھُکھا یَژھان ہدایت کِنہٕ گُمرٲہی؟ نہ حظ، بہٕ حظ چھُس یَژھان ہدایت۔ تیٚلہِ کیٛازِ کٔرٕتھ گُمرٲہی ہٕنٛز وَتھ اختیار؟ وٕچھِو، توجہ کٔرِو، تیٚلہِ کیٛازِ کٔر؟ ولو چھِ، یعنی تمام در واقع، تمام اِنسانس، تمام اِنسان، یِم تُہۍ وٕچھِو، دۄنوَے چیٖز چھِ موٗجوٗد۔ یتھ نسبت امام حسین فرماوان چھُ کہِ یِم گٔژھۍ ضلالت تہٕ گمرٲہی منٛز نیرٕنۍ۔ انسانس منٛز چھِ دۄنوَے چیٖز موجود، ہدایت تہِ تہٕ ضلالت تہِ۔ یعنی بہٕ، تُہۍ، أسۍ وَنو سادٕ لفظن منٛز، أمِس اِنسانَس منٛز چھِ زٕ بیلۍ ؤوِتھ۔ اَکھ چھُس گُمرٲہی ہُنٛد، بیٛاکھ چھُس ہدایت ہُنٛد۔ سادٕ لفظ، اَمہِ کھۄتہٕ سادٕ کَرو۔ اِنسانَس چھِ زٕ سِم لٲگِتھ، بہٕ وَنہٕ سادٕ۔ زٕ سِم۔ اَکھ سِم چھُ گُمرٲہی ہُنٛد، بیٛاکھ سِم چھُ ہدایت ہُنٛد۔ اگر بہٕ رِچارٕج ترٛاوٕ، مےٚ ووٚن عام لفظ، اَمہِ موٗجوٗب تاکہِ اَمہِ سۭتۍ سمجھو مطلب جلدی۔ اگر مےٚ رِچارٕج ترٛوو، گُمرٲہی ہٕنٛدِس سِمس ایٚکٹِویٹ کُس گژھِ؟ اگر مےٚ ہدایتہٕ کِس سِمس رِچارٕج ترٛوو، ایٚکٹِویٹ کُس گژھِ؟ سادٕ لفظ چھُ، تاکہِ أسۍ کرو ایٖزِلی درک۔ زٕ سِم چھِ لٲگِتھ۔ فَأَلْهَمَهَا فُجُورَهَا وَتَقْوَاهَا قَدْ أَفْلَحَ مَنْ زَكَّاهَا وَقَدْ خَابَ مَنْ۔ العیاذ باللہ، بہٕ چھُس نہٕ یَتھ قرآنَس دِوان یہِ سِم مثال، یہِ دِژ مےٚ، مان ژٕ، سٲری لۄکٕٹۍ لۄکٕٹۍ بَچہِ تہِ سَمجھن۔ یِتھ کٔنۍ مثال، ژےٚ چھُے چلان زٕ سِم، جِیو، ایرٹل، یَتھ ژٕ رِچارٕج ترٛاوَکھ، سُے گژھِ ایٚکٹِویٹ، یَتھ نہٕ رِچارٕج ترٛاوَکھ، سُہ بیٚہہِ۔ یِتھَے پٲٹھۍ چھُ مےٚ سِم ہدایت، گُمرٲہی۔ ہدایتہٕ کِس سِمَس ترٛوو رِچارٕج، یہِ گژھِ ایٚکٹِویٹ۔ یہِ بیٚہنو، گُمرٲہی ہٕنٛدِس ترٛوو، یہِ گژھِ ایٚکٹِویٹ۔ یہِ کَس تام؟ مےٚ تام، تۄہہِ تام، پانَس تام۔ توجہ کٔرۍزیو۔ چھُ، میانیو عزیٖزو، أسۍ وَنو شاید یِمَن 50 دۄہَن عزادٲری ہُنٛد نتیٖجہٕ، نچوڑ کَرو أسۍ۔ امام حسینن دیُت زُو چھٔبِتھ، یُس أسۍ عزادٲری کٔر، یہِ نہ چھُنہٕ ہدف کینٛہہ، یہِ چھُ وسیٖلہٕ۔ یہِ چھُ وسیٖلہٕ، ہدف چھُنہٕ۔ یہِ چھِ مثال، یور واتنہٕ خٲطرٕ وسیٖلہٕ ٲس مےٚ گٲڑۍ، یہِ بَنے وسیٖلہٕ، بہٕ ووتُس۔ یہِ چھُ وسیٖلہٕ، عزادٲری کُنہِ جایہِ واتنہٕ، ہدف گوٚژھ نہٕ یہِ روزُن۔ متوجہ چھُو میانٮ۪ن عرضن کُن گژھٕنۍ۔ یہِ چھُ وسیٖلہٕ، ہدف چھُنہٕ۔ ہدف گوٚژھ آسُن، بہٕ گوٚژھُس ییٚمہِ عزادٲری ذٔریعہٕ اَمہِ ضلالت تہٕ گُمرٲہی منٛزٕ نیرُن۔ شاید اوسُس بہٕ جمعہس پٮ۪ٹھ تہِ جملہٕ عرض کران۔ یُس امام حسین علیہ السلام چھُ اَسہِ ژھانٛڈان، مگر کمن عاشقن؟ یِم عٲقل آسن، بیعقل نہٕ۔ مےٚ کوٚر یہِ خطبس منٛز تہِ عرض۔ امام حسین چھُ عاشقن ژھانٛڈان، مگر تِمن عاشقن یِمن عقلہِ ہُنٛد ژونٛگ آسہِ دزان، نہ ژھٮ۪تہٕ آسہِ گوٚمُت۔ مثال، کانٛہہ چھُ ییٚتٮ۪ن عزادٲری کران، أمۍ تُج ٹھوٚل ژھٕنٕنۍ یَتھ تھَمَس۔ کَلَس تہِ گٔے زٕ حِصہٕ، تھَمَس تہِ گٔے زٕ حِصہٕ۔ دوٚپُس، "ژےٚ کھیوٚو گٔے، ژےٚ کھیوٚو گٔے یَتھ تھَم تہِ ژھُنُتھ وٲران کٔرِتھ تہٕ کَلہٕ تہِ پھاڑُتھ۔" جناب، یہِ گوٚو عشقِ حسین۔ بہٕ دَپَس، ژٕ چھُکھ عاشق، مگر بیعقل عاشق چھُکھ۔ عٲقل نہ چھُکھ نہٕ۔ تۄہہِ باسان شاید میٲنۍ کتھ عجیٖب، مگر اصل حقیٖقت چھِ یہِ۔ امام حسین چھُ تِمن عاشقن مطلوب طلب تھاوان، یِمن یہِ پۄہر کٲم آسہِ کران، یِمن عقل کٲم آسہِ کران، یِمن عقلہِ ہُنٛد ژوٗنٛگ ژھٮ۪تہٕ آسہِ گوٚمُت، یِمن چھِنہٕ ضروٗرت تِم، یِمن منٛز شعوٗر آسہِ نہ شور، بلکہِ شعوٗر نہ شور۔ عزیزو میانیو، بزرگو، نوجوان، امام حسین علیہ السلام چھُ زُو چھٔکۍ دِوان، بہٕ، تُہۍ، أسۍ گٔژھۍ اَمہِ ضلالت تہٕ گُمرٲہی منٛز نیرٕنۍ۔ کیٛازِ؟ یہِ جہالت، یہِ ضلالت، جہالتٕے چھُ، یعنی، الجہل اصل کل شر۔ توجہ کٔرِو، ہر شرُک، ہر فتنُک، ہر فسادُک روٗٹس چھُ جہالت۔ جہالت مطلب کیٛاہ؟ جہالت یعنی نہ زانُن، نہ آشنٲیی۔ جہالت یعنی نہ زانُن، جہالت یعنی نہ آشنٲیی۔ ہر فتنُک، ہر فسادُک یُس اصل یعنی بُنیاد، اصل یعنی روٗٹس، سۄ چھِ یہِ جہالت۔ سید الشہداء امام حسین علیہ السلام چھُ مےٚ تۄہہِ عزیزن یژھان أسۍ گٔژھۍ امہِ جہالت منٛزٕ نیرٕنۍ۔ عرض کوٚرُم، انسانس چھُ پانس تام۔ ملائک یِن نہٕ، تِم تُلن مےٚ نکھس، واتناون امام بارس منٛز۔ ملائک یِن نہٕ، تِم تُلن مےٚ نکھس تہٕ واتناون مسجدِ منٛز۔ مےٚ چھُ پانے ارادٕ کرُن، مےٚ چھُ پانے ارادٕ کرُن، مےٚ چھُ پانہٕ ارادٕ کرُن پننِس پانس تبدیلی اننٕچ۔ ییٚلہِ بہٕ ارادٕ کرٕ، تیٚلہِ بدلایہِ مےٚ خداے تہِ۔ ییٚلہِ تۄہہِ مومنو ارادٕ کوٚروٕ ییٚتٮ۪ن یِنُک، تیٚلہِ یِیِو تُہۍ۔ ممکن چھُ بعض افرادن آسہِ نہٕ ارادٕ مجلس یِنُک کینٛہہ، لاسٹ کِس مرحلس منٛز یِن تِم 5 منٹن ییٖتِس کالس یُتھُے ذٲکِر درد لاگہِ، ہُم اژن بتہٕ کھٮ۪نہٕ موٗجوٗب۔ بعض افراد چھِ یِتھۍ۔ اَمہِ ورٲے چھُ تِمن پننہِ جایہِ باسان، یہِ چھُ ہُنر، مگر یہِ ہُنر چھُنہٕ، یہِ چھِ ذلالت۔ یِہے چھِ گُمرٲہی کہِ ژٕ تھووُکھ خۄدایَن محروٗم ییٚمہِ عظیٖم مجلس نِش۔ توے سادٕ لفظ پٮ۪ٹھ، سادٕ الفاظن منٛز مطلب واتناوُن۔ کیازِ چھِ اَسہِ ضروٗرت ہدایتٕچ؟ سٲنۍ عقل کٲمل چھنہٕ، سٲنۍ عقل چھِ ناقص۔ انبیاء کیازِ آیہِ سوزنہٕ؟ کیازِ سٲنۍ عقل چھِ ناقص۔ انبیاء آیہِ بحیثیتِ ہدایت، ہادی، رہنما۔ توجہ کٔرِو۔ عزیزو، بزرگو، نوجوان، امام حسین چھِ یژھان، ہے، مےٚ ہا دیُت زُو چھٔپۍ، مےٚ ہا کوٚر پنُن اہل عیال فدا۔ امہِ موٗجوٗب تُہۍ ہا عبادک، بندگانِ خدا۔ امام حسین فرماوان، چٲنۍ بندٕ خدایا، چٲنۍ بندٕ، بہٕ تُہۍ، أسۍ چھِ بندگانِ خدا، أسۍ گٔژھۍ نیرٕنۍ ذلالت تہٕ جہالتہٕ منٛز۔ میانیو عزیزو، جوانو، بزرگو، نوجوانو، بہٕ چھُس پننِس ادنا یتھ ذلیل نفسس سۭتۍ گۄڈٕ ونان، تۄہہِ کیٛاہ باسان، أسۍ چھِنا جہالتس منٛز؟ اسہِ منٛز چھےٚ نا جہالت؟ جہالتس چھِ قٕسم۔ أسۍ یتھ جہالتس منٛز ہٮ۪نہٕ آمٕتۍ چھِ، یہِ چھُ ساروی کھۄتہٕ خطرناک جہالت۔ ہُہ ترٛٲیِو تُہۍ، اَسہِ بوٗزمُت، یہِ حظ چھُ جہلِ مرکب، جہلِ بسیط، جہلِ قاصر، جہلِ مکثر۔ مےٚ چھُنہٕ یہِ بحث۔ أسۍ یتھ جہلس منٛز ہٮ۪نہٕ آمٕتۍ چھِ، اتھ جہلس چھُ ناو جہلِ مقدس۔ بہٕ کرٕ ڈِفاین۔ اتھ کیٛاہ چھُ ناو؟ جہلِ۔ کیٛازِ چھُ مقدس؟ توجہ کٔرِو۔ جہل چھُ مگر مقدس۔ مقدس معنی کیٛاہ گوٚو؟ پاک، قابلِ احترام۔ یہِ چھُ وَنان، یہِ حظ چھِ مقدس جاے، یعنی قابلِ احترام، پاک جاے۔ علم چھُ مقدس سٲنۍ، قابلِ احترام، توجہ، قابلِ احترام، پاک و پٲکیٖز، مقدس چھُ مُراد یہِ چیٖز۔ جہل چھُ مگر مقدس، تہِ کیٛاہ مطلب گوٚو؟ جہلِ مقدس گوٚو سُہ جہل یتھ پتہٕ کنہِ اعتقاد آسہِ۔ اگر نہٕ متوجہ گوٚو، بہٕ کرٕ وضاحت۔ جہلِ مقدس گوٚو سُہ جہل یتھ جہلس پتہٕ کنہِ اعتقاد آسہِ۔ یعنی اعتقاد آسہِ، عقیدٕ آسہِ۔ اعتقاد، عقیدٕ چھُ سمجھان۔ مثلاً، مےٚ چھُ عقیدٕ امام حسین چھُ سون امام، عقیدٕ امامتُک عقیدٕ، مادُک عقیدٕ، نبوتُک عقیدٕ، خدا سُنٛد عقیدٕ، قیامتُک اعتقاد۔ عقیدٕ معنی گوٚو، اتھ چھِ ونان عقد، یعنی گِرہ، گنٛڈ۔ عقیدٕ چھُ اَمے نِش وابستگی، گنٛڈ چھُ اَسہِ امامتس سۭتۍ۔ گنٛڈ چھُ مثلاً عقیدٕ۔ جہلِ مقدسس منٛز چھِ أسۍ گرفتار، یتھ پتہٕ کنہِ عقیدٕ آو۔ بہٕ دِمہٕ اکھ مثال اکھ، شاید تَمہِ سۭتۍ گژھِ مطلب واضح۔ مثال، انشاءاللہ تۄہہِ منٛز آسہِ مثال، چھُ مثال دِوان۔ اَسہِ منٛز چھُ کانٛہہ شخصا ییٚتٮ۪ن یُس عزادٲری منٛز چھُ، أسۍ وَنو، ٹاپ؟ یعنی اگر أمِس سُہ درواقع ایوارڈ یی دِنہٕ، مثلاً جج کرِ فٲصلہٕ، أمِس شوٗبہِ انٹرنیشنل ایوارڈ عزادٲری منٛز۔ کیٛاہ شوٗبٮ۪س؟ یہِ چھُ زبردست امام حسینن عقیدٕ مند، عقیدت مند، واریاہ عقیدت تھاوان حضرت سید الشہداء۔ نہ، أمِس ہسا شوٗبہِ انٹرنیشنل ایوارڈ۔ مگر پتہٕ آو یورٕ نفر 10-15 گوٲہی یا یِہِنٛدۍ خُدِ بٲژ، مگر جناب، یہِ نہ حض نٮ۪مازٕے پران۔ یہِ نہ حض، یہِ چھُ نٮ۪ماز پران، مگر اتھ ونو جہل، یہِ چھُ مقدس جہل۔ کیازِ؟ یہِ چھُ نسبت امام حسین اکھ عقیدٕ تھاوان، مگر أمِس چھَنہٕ یہِ خبر، یا چھُس بہٕ جٲہِل انسان۔ مقدس امام حسین چھُ بس عقیدٕ اکھ، امامت چھِ، امام چھُ، مگر یا چھُ جہل۔ اگر نہٕ نٮ۪ماز امام حسینس سۭتۍ نسبت وابستگی کرِ نہٕ، تۄہہِ ما چھُ شک مےٚ باسان اتھ شاید تۄہہِ چھُ؟ کِنہٕ نٮ۪ماز بقولِ اکھ دوٚپُن دِل گژھِ صاف آسُن، نٮ۪ماز چھِ ضروٗرت۔ مےٚ باسان تۄہہِ چھُ تی اعتقاد، اللہ وَنہِ مےٚ باسان۔ نہ، یِم چھِ یہِ چیٖز ہاں۔ حقیٖقت چھُ دوٚپمُت دِل گژھِ صاف آسُن، نٮ۪ماز کیٛاہ، یہِ نٮ۪ماز گۄڈٕ زیادٕ گۄناہ کران۔ عزیزو، نوجوانو، بزرگو، یہِ چھُ جہل مقدس۔ کیازِ؟ مےٚ چھُ امام حسین سۭتۍ عقیدٕ، یقیناً چھُ امام حسین یعنی پاک مقدس، مگر یہِ اوس نٮ۪مازٕے پران۔ یہِ چھُ اکھ مثال۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ واریاہ مثال کے طور پر یِمن ماجٮ۪ن بیٚنٮ۪ن کُن دِمو مثال اکھ۔ سانہِ ماجہِ بیٚنہِ آسان بے پردٕ، بد حجاب، بے حجاب، مگر ودنس منٛز آسان ٹاپ، ہر گریہ زٲری منٛز آسان بہتریٖن، افضل ہر اعتبار، مگر حجابٕچ رعایت آسان نہٕ کران۔ یہِ چھُ جہل مقدس۔ نہ حض، بہٕ چھُسے عزادار۔ یا فرض کرو، گرٕ وول شوہر، گرٕ والٮ۪ن ژھانڈ اَتہِ نہٕ کِہیٖنۍ۔ رلونس کال، ہے کوٚتُے گٔیَکھ؟ بہٕ حض گٔیَس ہے مرثی فلٲنۍ جایہِ۔ ژےٚ کیٛاہ ووٚنُے مرثی گژھُن؟ ژےٚ پرُژھتھٕے مےٚ؟ مثال، ژےٚ پرُژھتھٕے مےٚ؟ اَدٕ بہٕ کیٛاہ، بہٕ ٲسٕس گٔمٕژ گِنٛدنہِ، بہٕ گٔیَس مرثی۔ بہٕ گٔیَس۔ یہِ چھُ جہل۔ مگر اگر یہِ گرٕ واجِنۍ زانہِ، وَلہٕ بہٕ مرثی گٔیَس، مگر بدونِ اذنِ شوہر درٛایَس گرِ، تیٖتِس کالَس چھِ ملٲیِک لعنت کران، ییٖتِس کالَس بہٕ گرٕ واپس واتہٕ، وَلہٕ بہٕ مرثی گٔیَس۔ یِتھی جہلِ مقدس چھِ اَسہِ واریاہ یِم أسۍ خراب کٔرۍ۔ مےٚ دِژ اکھ زٕ مثال۔ یِتھی جہل چھُ اَسہِ منٛز واریاہ، یِمو أسۍ خراب کٔرۍ۔ عزیزو میانیو بزرگو، حالانکہ بہٕ دِمہٕ واریاہ کینٛہہ مثال، مگر سوشل میڈیا چھُنہٕ اجازت دِوان دِنس کینٛہہ۔ امام حسین علیہ السلام چھُ یژھان مےٚ یِمو چیٖزو نِش نٮ۪بر کَڑُن۔ ہیو، اَمہِ منٛز کھس تہٕ ووٚتھ۔ ہیو، گۄڈٕ پال تھا اصوٗل، پتہٕ گٔے فروعات۔ کُلِس ژَٹو موٗل، شاخن دِمو سَگ۔ یِم ہۄکھنہٕ کِنہٕ تازٕ روزن؟ مُشکِل سون آب دیُن ترٛایہِ نہٕ اَتھ تاثیر۔ خود یۄس نمی یِمن شاخن تہٕ بنہٕ وتھرن منٛز چھِ، تیٖتِس کالس روزِ یہِ تازٕ۔ 10 دۄہ گژھن، 15 دۄہ گژھن، 20 دۄہ یِم۔ وۄنۍ اگر شاخ ژٹوس، موٗل تھاووس، یہِ کڑِ نٔے شاخ۔ یہِ روزِ بیٚیہِ ترُن۔ یِتھ کٔنۍ أسۍ پگاہ تھلان چھِ سون گرٕ یَتھ ہردٕ کنہِ، پگاہ چھُ وَنٛدٕ، پَتہٕ چھِ بیٚیہِ کھسان شاخ۔ وۄنۍ ژَٹو سُہ موٗلہٕ ژٔٹِتھ کُلِس، تَتھ کھسہِ نہٕ شاخ۔ گاہے اوقات چھِ اَسہِ کَڑتان موٗلۍ ژٔٹمٕتۍ، مگر أسۍ چھِ شاخن سَگ دِوان۔ عزیزو، بزرگو، نوجوان، میون اکھ جوان اگر بے نمٲزۍ آسہِ، تٔمِس کیٛاہ کرِ عزادٲری؟ یہِ چھُ مطلقاً جہالتس منٛز۔ میٲنۍ موج بیٚنہِ اگر بے نمٲز آسہِ، بد حجاب آسہِ، بے حجاب آسہِ، یُس وٲجب فرض چھُ، یہِ عزادٲری کیٛاہ کرِ تٔمِس؟ عزیزو، بزرگو، نوجوانو، سید الشہداء علیہ السلام آے، دَپہٕ أسۍ گٔژھۍ اَمہِ ضلالت تہٕ جہالتہٕ منٛزٕ نیرٕنۍ۔ یہِ ضلالت، یہِ جہالت، یوٗت اَسہِ منٛز زیادٕ ہٮ۪نہٕ یِیہِ، تیوٗت گژھو أسۍ حقٲیقو نِش دوٗر۔ کیٛازِ یہِ جہالت چھِ پردٕ اِنسانس ترٛاوان۔ یہِ چھُ، توے چھُ خۄدِ اصوٗل کافیَس اندر، ییٖتِس کالس نہٕ اِنسانس علم آسہِ، علمٕے چھُ باعث بنان، یہِ چھُ خۄدایس نزدیٖک گژھان، شناخت۔ علمٕے کٔڑی ژےٚ اَمہِ گُمرٲہی منٛز۔ علمٕے ہیٚچھنٲیی ژےٚ صحیح وَتھ کۄس چھِ، غلط وَتھ کۄس چھِ۔ علوم اہل بیت، معارف اہل بیت، معارف اہل بیت۔ یِہوٚے ہیٚچھنایہِ مےٚ ژےٚ کیٛاہ پَزی کَرُن، کیٛاہ نہٕ پَزی کَرُن۔ یا دوٚیمٮ۪ن الفاظن منٛز، خطبس منٛز چھُس گاہے اوقات اتھ بحثس پٮ۪ٹھ گفتگو کران۔ ییٖتِس کالس نہٕ أسۍ پنُن دیٖن صحیح طریٖقس منٛز رٹو، أسۍ ہٮ۪کو نہٕ کٕہٕنۍ تہِ چیٖز سُدٲرِتھ۔ اصل، اوترٕ تہِ کوٚر مےٚ، اصل دیٖن نہٕ، اصل دیٖن چھُ کٲمِل۔ اصل دیٖن گوٚو غدیٖرس منٛز کٲمِل، سُہ چھُنہٕ ناقص۔ یُس دیٖن مےٚ کوٚر روٚٹ، سمجھو، اتھ چھِ ضروٗرت اصلاحٕچ۔ مثال، خود امیر المومنین علیہ السلام فرماوان، کم من صائم لیس لہ من صیامہ الا الجوع والظمأ۔ واریاہ تِم روزدار یِم روزٕ تھاوان چھِ، مگر تِمن چھِ بۄچھِ تہٕ سختی یٲژ حٲصِل۔ یعنی ٲسس چھِ تھوٚپ، کٲشِر پٲٹھۍ وَنو أسۍ۔ مگر أچھو سۭتۍ گۄناہ تہِ کران، زبٲنۍ سۭتۍ گۄناہ تہِ، ہے ژےٚ غٲبت دُنیا کٔرٕتھ، بہٕ چھُس توتہِ روزدار، بہٕ چھُس روزدار۔ عزیزو، میانیو بزرگو، نوجوان، مےٚ چھُ اعتقاد، یعنی اَدٕ ٲس چھُ مطلب بنٛد تھاوُن، روزدار چھُس بہٕ توتہِ۔ در حالی کہ خود زہرا سلام اللہ علیہا فرمان، ییٚمِس اِنسانَس نہٕ اعضا جوارح روزدار آسان، سُہ روزٕ چھُنہٕ، یعنی اَتھٕ تہِ گژھِ روزدار آسُن۔ اَتھٕ سۭتۍ گوٚژھ نہٕ گۄناہ گژھُن، چشمو سۭتۍ گوٚژھ نہٕ گۄناہ گژھُن، کَنو سۭتۍ گوٚژھ نہٕ گۄناہ گژھُن، زبٲنۍ سۭتۍ گوٚژھ نہٕ گۄناہ گژھُن، کھۄرو سۭتۍ گوٚژھ نہٕ گۄناہ گژھُن۔ روزدار چھُ سُہ۔ مگر مےٚ چھُ سمجھمُت، فرض کرو، نماز تہِ پرو، لوٗٹھ تہِ کرو۔ نماز تہِ پرو، لُکہٕ ہٕنٛزِ بیرِ گژھو گاسہٕ تہِ لوننہِ۔ توجہ کٔرِو۔ بہٕ چھُس اہلِ نماز تہِ، لُکن ہُنٛد حق تہِ چھُس کھٮ۪وان۔ مےٚ چھُ باسان، بہٕ چھُس نماز گُزار، لذا چھُنہٕ مےٚ پرواے۔ ابتداہس کوٚرُم عرض جملہٕ۔ امیر المومنین علیہ السلام فرماوان چھِ، انسانس پزِ ہمیشہِ، یعنی ہر عملہِ برونٛہہ، امہِ عملہِ ہٕنٛدۍ شرٲیط کم چھِ، دٮ۪وٕ یہِ میٲنۍ عمل گژھِ قبوٗل۔ مثال، اسہِ چھُ نمازِ مُتعلق تہِ شرٲیط۔ مثال، اسہِ چھُ رِوایتن منٛز رسول اکرم صلی اللہ علیہ وآلہ وسلم فرمان، اگر انسان اکھ لقمہٕ حرام کھیٚیہِ، پروردگار عالمین کرٮ۪س نہٕ 40 دۄہن ہٕنٛز نماز قبوٗلٕے، نہ گژھٮ۪س دعاوٕے قبوٗل۔ اکھ لقمہٕ گوٚو کہِ یہِ ترٛیٚیو اونٛگجو سۭتۍ، نٮ۪ٹھٕ سۭتۍ تُلہِ۔ أسۍ یُس کھٮ۪وان چھِ، یہِ گٔے دۄگل والٕنۍ۔ لقمہٕ چھُ یُتُے مُجرد، اسلٲمی اعتبار لقمہٕ، مےٚ حظ کھیوٚو اکھ لقمہٕ۔ اگر سٲنِس شِکمس منٛز حرام گوٚو، اگر خود امام زمان تہِ یی اَسہِ واز پرنہِ، تَمہِ پتہٕ گژھِ نہٕ اَسہِ اثر کِہیٖنۍ۔ خود اگر امام حجت یی، تَمہِ پتہٕ أسۍ چھِنہٕ کَتھٕے، أسۍ گٔے مُجرم۔ اگر خود امام حجت یی، مگر میٲنِس شِکمس منٛز آسہِ حرام سۭتۍ پوٚر گوٚمُت، مےٚ اثر گژھِ نہٕ۔ کیٛازِ؟ مثال چھُ واضح۔ کربلاہس منٛز یِم ٲسۍ، تِمو کٔژ امام وٕچھ؟ کٔژ امام وٕچھ؟ ترٛےٚ امام۔ امام حسین علیہ السلام، امام باقر علیہ السلام، امام سجاد علیہ السلام۔ ترٛےٚ امام وٕچھُکھ نا؟ امام وٕچھُن چھُنہٕ ہُنر، امام پرٛزناوُن چھُ ہُنر۔ امام سمجھُن چھُ ہُنر، وُچھُن چھُنہٕ ہُنر۔ شمرن تہِ وُچھ امام۔ العیاذ باللہ، شمر علیہ اللعنہ والعظ ییٚتہِ امامس بیوٗٹھ، کانٛہہ ہیٚکہِ تتٮ۪ن سارٕ نزدیٖک تریٖن۔ مگر شناخت، پہچان ٲس نہٕ۔ امام حسینن فرمو، یا تۄہہِ نا ترٛایو نہٕ میٲنۍ کتھ اثر کینٛہہ، کیازِ؟ قد ملئت بطونکم من الحرام۔ تُہُنٛد بطون یعنی یٔڈ، تُہُنٛد شکم چھُ پوٗرٕ گٔمٕتۍ حرام سۭتۍ۔ وطبع علی قلوبکم، تُہنٛدٮ۪ن دِلن چھِ مۄہر پیٚمٕژ، لٔجمٕژ۔ تۄہہِ میون کلام اثر ترٛایو نہٕ۔ بس لقمہ حرامس چھُ تٲثیٖر۔ اگر خودِ معصوم، امام معصوم یی وعظ کرنہِ، ییٖتِس کالس نہٕ بہٕ پاک کرٕ پنُن پان، اثر پیٚیہِ۔ عزیزو، لذا چھُ اسہِ امہِ جہلِ مقدس منٛز نیرُن۔ اسہِ چھُ امہِ منٛز نیرُن۔ اگر أسۍ امہِ ضلالت تہٕ گمرٲہی منٛز درٛاے، اسہِ پزِ زانُن، آ، اسہِ چھُ امام حسین علیہ السلام پٔزۍ پٲٹھۍ درک کوٚرمُت، سمجھمُت۔ اسہِ چھُ پٔزۍ پٲٹھۍ امام حسین زونمُت۔ کیازِ؟ ہر زمانہٕ، ہر وِزِ، یعنی سُہ آسہِ نہٕ کانٛہہ زمانہٕ، یتھ زمانس منٛز نہٕ اسہِ دۄیہِ قٕسمٕکۍ امام میلان چھِ۔ توجہ کٔرِو۔ مےٚ کیٛازِ کوٚر ابتداہس عرض؟ یعنی اصل چھُ بذات خود اسہِ پانہٕ، ییٚلہِ بہٕ تُہۍ ارادٕ کٔرِو بدلنُک، خدا تہِ بدلہِ۔ ییٚلہِ بہٕ یژھٕ امہِ دلدل منٛز کھسُن، خدا تہِ کھالہِ۔ رز چھِ موٗجوٗد، رز کۄس چھِ؟ اہلِ بیت۔ انی تارک فیکم الثقلین، کتاب اللہ، یہِ چھِ رز اکھ۔ یہِ اگر بہٕ چاہس منٛز چھُس، مےٚ چھِ اتھ اہلِ بیت ہٕنٛدِس اتھس، کیٛازِ؟ حبل اللہ، اتھ چھِ ونان حبل اللہ، خدا سٕنٛز رز۔ اہلِ بیت چھِ حبل اللہ۔ حبل یعنی رز، خدا سٕنٛز رز۔ ییٚمۍ اتھ تھپھ تھٲو، أمِس کھالن یہِ۔ تھپھ چھِ مگر مےٚ تھاوٕنۍ۔ ییٚلہِ بہٕ تھاوٕ، پتہٕ تھاوَن تِم تہِ۔ کعبس چھِ أسۍ یورے گژھان کِنہٕ کعبہٕ چھُ تورے یِوان اَسہِ؟ فاطمہ زہرا سلام فرمان، مثل الامام مثل الکعبہ۔ حضرت زہرا سُنٛد کلام۔ امام سٕنٛز مثال چھِ مثلِ کعبہ۔ کعبس چھِ أسۍ یورے گژھان، نہ کعبہٕ چھُ تورے یِوان۔ توجہ کٔرۍزیو۔ مےٚ چھُ امام، اگر امام پردے غیبس منٛز چھُ، نٲیِب امامس تھپھ تھاوُن۔ تیٚلہِ ہٮ۪کہٕ بہٕ امہِ گُمرٲہی، امہِ چاہ منٛز، امہِ دلدل منٛز، امہِ گٹہٕ زلہِ منٛز، امہِ گٹہٕ پچھِ منٛز نیٖرِتھ۔ ییٚلہِ تھپھ تھاوٕ، مےٚ تھوٚو تھپھ، تِم تہِ تھاوَن۔ لذا بنابر آیہِ قرآن تہِ۔ ہر زمان امام صادق علیہ السلام فرماوان، ان الائمة فی کتاب اللہ عز وجل امامان۔ توجہ کٔرِو۔ تُہۍ ما تھٔکِو؟ اکھ صلوات۔ بیٚیہِ۔ نہ، باواز بلند کٔرِو صلوات۔ امام صادق علیہ السلام فرماوان، ان الائمة فی کتاب اللہ عز وجل امامان۔ ائمہ یعنی رہنما، یعنی وتہ ہاوٕکۍ، خۄداے سٕنٛزِ کِتابہِ منٛز چھُ دۄن چیٖزن کُن اِشارٕ۔ دۄیہِ قٕسمٕکۍ اِمام چھِ، توجہ کٔرِو۔ دۄیہِ قٕسمٕکۍ اِمام چھِ، دۄیہِ قٕسمٕکۍ اِمام چھِ۔ امام صادق علیہ السلام فرمان، قال اللہ تبارک و تعالی، وجعلناہم ائمة یہدون بامرنا لا بامر الناس، یقدمون امر اللہ قبل امرہم، وحكم الله قبل حكمهم۔ توجہ۔ اکھ امام صادق فرمان کہ خدا تعالیٰ فرمان، اکھ امام چھُ يهدون بأمرنا، یُس تۄہہِ سیٚزِ وتہِ کُن چھُ بُلاوان، صحیح وتہِ کُن چھُ بُلاوان، لا بأمر الناس، نہ کہ لُکن کُن، بلکہ خدایس کُن، اہل بیتن کُن۔ اور ییٚمہِ وِزِ یِم افراد أمِس امامس دامنس تھپھ تھاوان، یِم چھِ ہمیشہِ امام سٕنٛزٕے کٲم مقدم زانان نسبت لُکن ہٕنٛز کٲم۔ یہِ چھِ ونان، گۄڈٕ پزِ مےٚ تھاوُن خداے خۄش، پنُن امام خۄش، پتہٕ گٔے لُکھ۔ یِم چھِنہٕ مخلوقاتس خۄش تھاوان، خدایس ناراض کران۔ اکھ جماعت حض چھِ یِم دُنیہکٮ۪ن لوٗکن خۄش تھاوان، ادٕ خداے گژھِ نہ ناراض۔ تِمن گژھن اہلِ بیت جیم دار روزُن خۄش، ادٕ خداے گژھِ نہ ناراض۔ نہ، اکھ شخص، اکھ جماعت حض چھِ یِم ہمیشہِ خدایس خۄش تھاوان، دُنیا گژھِ نہ ناراض۔ توجہ کٔرِو، اکھ صلوات صُبحن۔ اللهم صل على لذا یِم چھِ ہمیشہِ، یعنی أمِس امامس اہمیت دِوان۔ ہمیشہِ یُس یِمن سیٚزِ وتہِ کُن چھُ نِوان، تھپھ تھاوان أمِس۔ اما فرماوان، اما بیٛاکھ امام تہِ چھُ۔ بیٛاکھ امام کیٛاہ چھُ؟ یُس يدعون إلى النار، یُس یِمن انسانن نارس کُن بُلاوان چھُ، يدعون إلى النار۔ یِم کیٛاہ چھِ؟ یِم چھِ ہمیشہِ خداے سٕنٛدٮ۪ن کامٮ۪ن رہا کران، یَلہٕ ترٛاوان، ہمیشہِ یِمنٕے پتہٕ روزان۔ ہر زمان، ہر وقت، چاہے تُہۍ صدر اسلام پٮ۪ٹھ وٕچھِو یا وُنِس تام، ہر زمان ٲسۍ دۄنوَے امام موجود۔ اکھ اوس سیٚزِ وتہِ کُن نِوان، بیٛاکھ اوس گُمرٲہی کُن نِوان۔ مُہِم چھُ مےٚ تۄہہِ، اَسہِ کتھ تھٲو تھپھ؟ اَسہِ کتھ حصہٕ تھٲو تھپھ؟ عزیزو، میانیو بزرگو، امام حسین علیہ السلام چھُ مےٚ یژھان یہِ چیٖز سمجھاوُن، اگر ہا ژٕ یژھان چھُکھ امہِ ضلالتن تہٕ گُمرٲہی منٛز نیرُن، ژےٚ چھے تٔمِس امامس تھپھ تھاوٕنۍ یُس ژےٚ در واقع ہدایتس کُن۔ مگر أسۍ چھِنہٕ سنٲنی، بہٕ وَنہٕ پننِس کٲشرِس کلچرس منٛز، أسۍ چھِنہٕ یِمن چیٖزن کُن اہمیتٕے دِوان۔ اگر نہٕ بے ادبی گژھِ، أسۍ چھِ بیشتر کوٗشِش کران دُنیہٕکۍ لوٗکھ گٔژھۍ خۄش روزٕنۍ۔ حُکمِ امام کیٛاہ چھُ؟ حُکمِ یا خودِ وٕنکیٚنَس نائب امام، رہبر معظم حفظہ اللہ تعالیٰ، أمۍ سُنٛد فرمان کیٛاہ چھُ؟ نہ، اَسہِ چھُ باسان، یعنی شاید یہِ گِنٛدن تماشہٕ۔ أسۍ چھِ ہمیشہِ انتظارس آسان، بب کیٛاہ وَنہِ۔ اَسہِ چھُ بب سٕنٛدِس فرمانس پٮ۪ٹھ زیادٕ سُہ، وَنو أسۍ یقیٖن۔ اگر واقعاً أسۍ دامنِ اہل بیت یا یِمو در واقع اہل بیت کرامو اَسہِ علیہ السلام یتھ کُن رہنمٲیی کٔرٕکھ، اگر اَسہِ سٲنِس غیبتس منٛز تۄہہِ کانٛہہ تہِ حٲدثہٕ پیش یِیو، یِہنٛدٮ۪ن دامنن تھٲیزیو تھپھ، تُہۍ نہ سپدِو نہٕ گُمراہ۔ عزیزو بزرگو، بس کینٛہہ تگاوِ تُہٕنٛز زحمت کردم، تُہۍ نہ گُمراہ گٔژھِو نہٕ۔ ليستنقذ عبادك من الجهالة۔ سیٚدِ چھُ تۄہہِ یژھان یِہوٚے، بہٕ گوٚژھُس نہٕ ضلالتس منٛز یُن، بہٕ گوٚژھُس نہٕ گُمرٲہی منٛز یُن۔ ساروی کھۄتہٕ بوٚڑ اکھ فیکٹر یُس چھُ سانہِ ضلالتُک، سُہ چھُ یِہوٚے، یوٗت أسۍ قرآن تہٕ عترتِ اہل بیت نِش دوٗرو، تیوٗت گژھو أسۍ گُمراہ۔ تیوٗت گژھو أسۍ گُمراہ۔ أسۍ گٔژھۍ پننہِ زندگی ہٕنٛدِ منٛز اسوہ حسنہ اہل بیت قرار دِنۍ، آیڈیل یعنی اہل بیت علیہم السلام پنٕنۍ قرار دِنۍ، نہ دُنیہٕکۍ لوٗکھ۔ اگر أسۍ اہل بیت علیہم السلام ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ، یہِ چھُ کامیاب، یہِ چھُ کامران۔ عزیزو، یوٗت أسۍ اہل بیت علیہم السلام نِش سُہ دوٗرٮ۪ر اختیار کرو، تیوٗت سپدو گُمراہ۔ کیازِ؟ رسول اکرم صلی اللہ علیہ وسلم چھُ واضح حدیث ثقلینس اندر فرمان، "انی تارک فیکم ثقلین یا امرین"، اگر تُہۍ یِمن دۄن تھپھ تھٲیِو، "ما ان تمسکتم بہما لن تضلوا"، اصلاً ابدا گٔژھِو نہٕ گُمراہ تہِ، زٕہٕنۍ گٔژھِو نہٕ گُمراہ۔ اصلاً گٔژھِو نہٕ گُمراہ، ابدا گٔژھِو نہٕ گُمراہ۔ اگر دۄنوٕنی تھپھ تھٲیِو۔ عزیزو میانیو نوجوان، وٕچھِو، اگر أسۍ 61 ہجریَس پٮ۪ٹھ نظر ترٛاوو، کیٛاہ سبب چھُ؟ اکھ جملہٕ کرٕ عرض، حادثہ عاشورہ آو وجوٗدس منٛز۔ یہِ حادثہ کربلا آو وجوٗدس منٛز کیٛاہ وجہ چھُ؟ اکھ سبب چھُ یِہوٚے، یعنی ضلالتس منٛز ٲسۍ آمٕتۍ، کیٛازِ تِمو اوس قرآن تہِ ترٛوومُت، اہل بیت تہِ ٲسِکھ۔ اگر واقعاً تِم قرآن شناس آسان، قرآنس تھپھ آسہِ ہا تھٲومٕژ، زانان امام حسین چھُ آیہِ تطہیرُک مصداق، زانان امام حسین چھُ آیہِ مودتُک مصداق، زانان امام حسین چھُ آیہِ مباہلُک مصداق، زانان امام حسین چھُ سورہ ہل اتیٰ مصداق۔ خود رہبر معظم جایہِ فرمان پننِس کلامس اندر، بوٚڑ اکھ سبب چھُ حادثہ عاشورہ وجوٗدس منٛز یِنُک، ہم ٲسِکھ اہل بیت مٔشرٲومٕتۍ، ہم ٲسِکھ قرآن۔ کیازِ اہل بیت تہٕ قرآن چھِ ہم سنگ، ہم وزن، دۄنوَے چھِ رٹٕنۍ، قرآن تہِ تہٕ اہل بیت۔ اگر قرآن رٹو، اہل بیت ترٛاوو، گُمرٲہی۔ اگر اہل بیت رٹو، قرآن ترٛاوو، گُمرٲہی، بلکہِ دۄنوٕنی چھِ تھپھ، دۄنوٕنی چھِ تھپھ تھاوٕنۍ۔ لذا اکھ سبب چھُ گُمرٲہی ہُنٛد، میانیو عزیز جوانو، تۄہہِ عزیز جوانو چھُس یژھان یہِ پیغام دیُن۔ اللہ تعالیٰ کٔرِنو بحق زہرا سلام اللہ دین دنیا آباد۔ آمین۔ اَسہِ درمیان چھِ واریاہ حاجت بحق یہِ شب اربعین، یہِ اربعین حسینی، خدایا تمام عزیزن ہٕنٛدۍ نیک حاجت کر روا۔ آمین۔ اَسہِ درمیان چھِ واریاہ مریض، واریاہو مریض دارو التماس دعا کرُن۔ خدایا، اَسہِ چھے اہل بیتن ہٕنٛز اُمید، تِہُنٛدُے چھُ اکھ سُہ اُمید، یقینی اکھ، واقعی اکھ اُمید۔ خدایا، بحق سید الساجدین زین العابدین جمیع بیمارن کر شفای عاجل عطا۔ آمین۔ خدایا، واریاہو عزیزو بی اولادو التماس دعا کوٚرمُت۔ خدایا، شفیع چھے سیدہ سکینہ، یۄس زندانِ شامس منٛز روٗز۔ شفیع سیدہ سکینہ سلام اللہ علیہا۔ خدایا، شفیع اوٚنمُت تسُنٛد برادر علی اصغر علیہ السلام۔ خدایا، بی اولادن کر اولاد صالح عطا۔ آمین۔ عزیزو میانیو، بزرگو، نوجوان، ضرورت چھےٚ دۄنوٕنی تھپھ تھاونٕچ، تیٚلے گژھو کامیاب۔ کیازِ؟ وٕچھِو، یِم در مقابل، ٲخری جملہٕ کرٕ عرض، در مقابل امام حسین آے خودِ أتھۍ زیارت اربعینس منٛز فرماوان، "وقد تباذر علیہ من غرته الدنیا۔" یِم کیازِ آیہِ در مقابل امام حسین؟ کیازِ یِم ٲسۍ در واقع مغروٗر کٔرمٕتۍ یِم دُنیا۔ غروٗر اوسُکھ، مغروٗر ٲسۍ۔ یِمن اوس نہٕ کھے، یہِ خود امام حسین فرمان، "فلا تغرنکم هذه"، ہے، یہِ دُنیا چھُ فریب دِوان۔ تُہۍ ہا ورگلٲیِو أمۍ دُنیا، تۄہہِ ہا دیُتوٕ أمۍ دُنیاہن دھوکہٕ۔ مگر وباء، فرماوان امام صادق علیہ السلام، "وباء حظه بالارذل الادنی"۔ یا دُنیا کِس معموٗلی چیٖزس چھُ پنُن ایمان ژھٕنان کٔڑِتھ، پنُن ایمان ژھٕنان کٔڑِتھ۔ در واقع ٲخرت چھِ کٕنان کم قۭمتس۔ یعنی ییٚلہِ أسۍ یتھ کلامس کُن وٕچھو، یہِ چھِ تران فکرِ، یعنی اکھ سبب یِم آے در مقابلہِ امام حسین علیہ السلام، دُنیا اوس یِمن پٮ۪ٹھ غٲلب گوٚمُت۔ وٕچھِو، یہِ کر عرض، دُنیا دولت آسُن چھنہٕ غلط چیٖز، مگر بل تؤثرون الحیاة الدنیا، اگر انسانس پٮ۪ٹھ دُنیا غٲلب یِیہِ، یہِ چھُنہٕ أسۍ أمِس پتہٕ سار تھاوان کینٛہہ۔ یعنی ہم و غم بن دنیا، خۄداے سٕنٛدٮ۪ن کامٮ۪ن دِنہِ اہمیت، دُنیاہَس دِ اہمیت۔ ییٚتٮ۪ن فرماوان، قد تبادر علیہ، کیٛازِ دُنیاہن ٲسۍ یِم مغروٗر کٔرمٕتۍ۔ تۄہہِ میلن دُنیاہَس منٛز واریاہ افراد، یِمن یعنی شاید بہٕ بالکل یَتھ چیٖزَس سۭتۍ لوے خۄیی چھَنہٕ۔ حتیٰ مکتب اہل بیت سۭتۍ وابستہٕ، مگر لوے خۄیی چھَنہٕ۔ بس تِمن باسان چھُ ہم و غم سورُے دُنیا چھُ رۄپَے۔ ہر جایہِ چھَنہٕ رۄپَے چلان۔ یہِ چھُ سُہ سرمایہِ، یہِ سرمایہِ ییٚتٮ۪ن تُہۍ بِہِتھ چھِو، یہِ چھُ سُہ سرمایہِ یُس نہ مۄکلان چھُ، نہ کم گژھان چھُ، بلکہِ دۄنوٕنی دُنیاہن چھُ بکار یِوان، اُخروی دُنیاہس تہِ، یتھ دُنیاہس۔ اور روایت چھِ، وقت چھُم نتہٕ کران مفصل روایت، روایت چھِ وقتِ ٲخر، مرنہٕ وِزِ، حسابہٕ وِزِ، ہر وِزِ یی سرمایہِ بکار۔ دولت بکار یِیَس نہٕ، دولت وَنٮ۪س لاسٹس، یہِ وَنٮ۪س دُنیا، اے مال، مےٚ کٔر، امام امیر المومنین فرموو، یا مےٚ کٔر سٲرٕے زندگی ژےٚ پتہٕ فدا، وۄنۍ چھا کانٛہہ چیٖزا میون ژےٚ نِش کِنہٕ کِہیٖنۍ؟ دُنیا وَنٮ۪س ٲخرت جواب، اَدٕ کوٚرُتھ پننِس پانس ڈاکھ، اَدٕ گٲلٕتھ سٲرٕے زندگی مےٚ پتہٕ، خذ منی کفنک، کفنہٕ سوا دِمَے نہٕ۔ صرف وَنٮ۪س یہِ عمل صالح، عمل صالح وَنٮ۪س، ادا اوسُے گۄبان نماز پرُن، ادا اوسُے گۄبان ژےٚ، أسۍ وَنو اَتھ جلسن جلوسن منٛز امام حسینس کلامس منٛز بیٚہنس گۄبان اوس، مگر پرواے مہ بر، بہٕ چھُسے سۭتۍ سۭتۍ، انا قرینک فی قبرک و یوم نشرک، بہٕ چھُسے قبرِ منٛز تہِ سۭتۍ سۭتۍ، بہٕ چھُسے قیامت دۄہ تہِ سۭتۍ، ییٖتِس کالس خۄدایَس نِش برونٛہہ کنہِ کھڑا کرنہٕ۔ وٲحد اگر کانٛہہ چیٖز بکار یِیہِ، سُہ یِیہِ بکار۔ کیٛازِ؟ یتھ ودنس چھُ مۄل۔ تُہۍ چھِو آمٕتۍ، سمیمٕتۍ۔ کیٛازِ؟ از وٕچھو أسۍ، تُہۍ کِتھ پٲٹھۍ دِیِو حضرت زینب کبریٰ سلام اللہ علیہس تسلی۔ أسۍ چھِ وَنان اربعین حسینی۔ بہٕ وَنہٕ از اکھ جملہٕ، بہٕ دَپہٕ اربعین مگر زینبی۔ از چھُ اربعین، مگر یہِ اربعین چھُ اربعین زینبی۔ کیٛازِ از آسہِ آمٕژ زینب کبریٰ سلام اللہ علیہا سُہ دِل بٔرِتھ، دِل پوٗرٕ ہٮ۪تھ آمٕژ۔ تُہۍ چھِو، بہٕ دِمہٕ گۄڈٕ اکھ زٕ مثال۔ ییٚلہِ کٲنٛسہِ بیٚنہِ آسان بوے جُدا گوٚمُت، ییٚلہِ کٲنٛسہِ بیٚنہِ چھُ آسان بوے روومُت، پتہٕ چھُ یہِ بیٚنہِ زانان، مےٚ چھُ مُلاقاتس گژھُن، آز چھُ مےٚ مُلاقات کرُن۔ کیٛاہ بوے، یہِ وٲنی چھِ آسان پھٹنس آمٕژ۔ یوٗت یہِ نزدیٖک واتان چھُ، تیوٗت چھِ سۄ تٔپِش تڑف زیادٕ وۄتھان۔ تیٖژ چھےٚ درواقع سۄ تڑف زیادٕ گژھان، تیوٗت چھُ دِل دَرکان زیادٕ۔ ہے، مےٚ چھُ بوے یَژ کال آز گوٚمُت وٕچھنَسٕے۔ آز چھُ اربعین زینبی۔ سۄ زینب، بہٕ کرٕ معذرت خواہ ہنا اگر تاخیر گوٚو، بہٕ کرٕ فقط شعر زینب کبریٰ سُنٛد درد دل بیان، ترجمہٕ کر، تُہۍ بوٗزِو فقط۔ زینب یۄس 10 محرم الحرام اسیر گٔے، زنجیرن زولانن منٛز ہٮ۪نہٕ آیہِ۔ سۄ زینب یۄس زینب کبریٰ ییٚلہِ تہِ مدیٖنہٕ نیرِ ہا، ییٚلہِ تہِ یژھان ٲس بٔڈ باب سٕنٛزِ قبرِ پٮ۪ٹھ گژھُن، ییٚلہِ تہِ یژھان ٲس باب سٕنٛزِ، دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ گژھُن، زیارت نامس منٛز چھُ آمُت، اللہ تعالیٰ کٔرِن مےٚ حقیٖرس تام زیارت زینب کبریٰ نصیب۔ ولو چھِ وٕنکیٚنس تہِ چھِ زینب مظلوم۔ ولو چھِ، بہٕ اوسُس راتھٕے وٕچھان، یعنی تمام در و دیوار ٲسۍ، دروازٕ ٲسۍ بنٛد حضرت زینب سٕنٛدِس روضس۔ یہِ اوس سُہ اربعین، ییٚتہِ نہٕ لتھ ترٛاونس موقعہٕ اوس آسان زینب کبریٰ سٕنٛدِس روضس منٛز۔ اما وُنہِ تہِ چھِ زینب بے کس۔ وُنہِ تہِ چھِ زینب بے سہارٕ۔ وُنکیٚنس چھِ زینب تنہا۔ سۄ زینب ییٚلہِ تہِ نیران ٲس مدیٖنہٕ، آلو ٲس دِوان، نادت اخاہا ابا الفضل، پننِس بٲیِس حضرت عباسس ٲس آلو دِوان۔ میانہِ دردِل بایہِ، وَلہٕ حظ بہٕ حظ گژھٕ ہا بٔڈِ بب سٕنٛزِ قبرِ پٮ۪ٹھ۔ میانہِ دردِل بایہِ، بہٕ حظ گژھٕ ہا جیٚنہِ ہٕنٛزِ قبرِ پٮ۪ٹھ، مےٚ ییٖتو سۭتۍ، توجہ کٔرۍتو، مےٚ ییٖتو سۭتۍ، مےٚ کٔرۍتو ہمراہی۔ گاہے اوقات اوس امیر المومنین پننٮ۪ن گوٚبرن آلو دِوان، حسن مجتبیٰ ہس، امام حسینس، میانیو گوٚبرو، اکھ روٗزیو برونٛہہ برونٛہہ، بیٛاکھ روٗزیو پتہٕ پتہٕ۔ منٛزباگ تھٲیزیون زینب کبریٰ، یُتھ نہٕ کٲنٛسہِ نامحرمہٕ سٕنٛز نظر پیٚیَس۔ تاریخ لیکھان، گاہے اوقات اوس امیر المومنین پانہٕ سۭتۍ نیران، تیز تیز اوس قدم تُلان، پتہٕ اوس روضہ رسولس مشٲلۍ ژھیوراوان۔ دپان کٲنٛسہِ نامحرمس سٕنٛز نظر گٔژھ نہٕ پیٚنۍ زینب کبریٰ ہس پٮ۪ٹھ۔ مگر یِہے زینب کبریٰ، تُہۍ کٔرۍزیو تصورٕے یوت، یِہے زینب ییٚلہِ بعد از عصرِ عاشورہ یقین سپدیوس، یان جناب عباس شہید گوٚو، زینب بقول استاد، زینبن سلام اللہ علیہا سۄمبرٲے سارے بیبہٕ۔ فرمونکھ، یہِ نا وۄنۍ امہِ ژادرِ ہٕنٛز اُمید تھٲیِو، یِم روزن سانٮ۪ن سرن پٮ۪ٹھ۔ یُس امیُک محافظ اوس، سُہ نا روٗد نہٕ۔ یُس امیُک رٲچھ در اوس، سُہ نا روٗد نہٕ۔ تصور کٔرِو، یِہے زینب سلام اللہ علیہا، خیال کٔرِو، سٲری کٔرِن سوار، 11 محرم سٲری کٔرِن سوار۔ وۄنۍ چھُ زینبس سوار گژھُن، کُس کرِ سوار؟ کُس چھُ سوار کرُن؟ کس دِیہِ آلو، کُس کرِ سوار؟ مےٚ چھنہٕ خبر۔ مگر تاریخ لیکھان سوار کٔرٕکھ تٲزیانو ذٔریعہٕ۔ یِہے زینب کبریٰ، زینب کبریٰ سلام اللہ علیہا، ییٚمِس نہٕ اکھ منزل وٕچھُن چھُ، 40 پڑاو، یعنی 40 منزل پیٚیہِ وٕچھِنۍ زینب کبریٰ سلام اللہ علیہا۔ بلوایہِ عام، نامحرم، زنجیرن منٛز، زولانن منٛز، بۄچھِ ہٕژ، تریشہِ ہٕژ، کانٛہہ دردِل چھُنہٕ، کانٛہہ اکھا چھُنہٕ یُس یارٕ یاور آسہِ۔ یِہے زینب کبریٰ آیہِ، وٲژ شام۔ توجہ کٔرِو۔ شام وٲژ زینب کبریٰ سلام اللہ علیہا۔ ساروی کھۄتہٕ کرٛیوٗٹھ منزل، ساروی کھۄتہٕ سخت منزل چھُ شام۔ کیازِ خودِ زینب کبریٰ ییٚلہِ وٲژ، 40مہِ دُہُک وٲژ در واقعہ کربلا، امہِ وِزِ تہِ شامُک ناو ہٮ۪وان۔ اتھ شامس شاید ونہٕ بہٕ توے امام زین العابدینس اگر سوال کران، آغا، ساروی کھۄتہٕ سخت مصیبت کُس باسے؟ ترٛیٚیہِ لٹہِ دِتُن آلو، الشام، الشام، الشام۔ ہے، ساروی کھۄتہٕ سخت مصیبت ہا اوس شامُک مصیبت۔ کیازِ تمام ٲسۍ درٛامٕتۍ تماشہٕ گیٖر وٕچھنہِ۔ کانٛہہ اکھا اوس نہٕ زینب کبریٰ ہس یار یاور۔ کانٛہہ اکھا اوس نہٕ دردِل در واقعہ زینب کبریٰ ہس۔ ییٚمِس یہِ خۄش اوس گژھان، تہِ اوس کران، کنہِ لایان، نیزٕ لایان، سوٗر لایان، نار لایان۔ یِم ٲسۍ سٲری أکسٕے زنجیٖرس منٛز آمٕتۍ بنٛد کرنہٕ۔ اما میانیو عزیزو، بہٕ چھُس وُنہِ مصٲیِب شروع کرنے۔ اما ییٚلہِ زینب کبریٰ وۄنۍ ووت وقت، وۄنۍ چھُ زینبس نیرُن۔ وۄنۍ آو یزیدن کوٚر امر، ترٛٲیوُکھ سا یِم یلہٕ۔ یِم نیرن شام، یِم نیرن امہِ شامہٕ کہِ زندانہٕ منٛزٕ۔ ییٚلہِ یہِ امر کوٚرُکھ امام سجاد علیہ السلام، ییٚلہِ زانان کہِ اسہِ ترٛاوَن یلہٕ، فرماوان امام صٲب، مےٚ چھِ ترٛےٚ چیٖز، ترٛےٚ خٲہِش چھم۔ کم خٲہِش چھم؟ اکھ خٲہِش چھم، ان ترینی وجہ سیدی و مولای ابی الحسین۔ مےٚ دیٖتو اجازت، بہٕ وٕچھٕ ہا بابہٕ اَکہِ لَٹہِ۔ بہٕ وٕچھٕ ہا بابہٕ۔ ہے، بہٕ وٕچھٕ ہا بابہٕ اَکہِ لَٹہِ۔ ہے، بہٕ وٕچھٕ ہا بابَس۔ وَ اُودِعہ، بہٕ کَرٕ ہا تٔمِس وِداع، الوداع کَرٕ ہَس۔ اکھ خٲہِش چھم یہِ، بیٛاکھ خٲہِش چھم یہِ، ان ترد علینا ما اخذ منا، یہِ اسہِ لوٗٹہٕ نیوٗ، تہِ دیٖتو اسہِ واپس، یہِ لوٗٹہٕ نیوٗ۔ ترٛیٚیِم خٲہِش چھم یہِ، اگر تُہۍ یژھان، وٕچھِو، کیٛازِ یِم ٲسۍ یژھان امام سجادس مارُن۔ امہِ برونٛہہ زِ کہِ زینب کبریٰ ہس ترٛاوان یَلہٕ، امام سجادس ٲسۍ یژھان یہِ مارٕ کرٕنۍ۔ امام سجاد چھُ وَنان، اگر تُہۍ یژھان چھِو مےٚ مارُن، مےٚ مٲرِو، مےٚ نہ چھُنہٕ اعتراض، مگر گۄڈٕ ہٲیزیو مےٚ بابہٕ، بہٕ وٕچھٕ اَکہِ لَٹہِ بابس بُتھ۔ بیٚیہِ چھُم یہِ اَسہِ نیوٗ لوٗٹہٕ تہِ دیٖتو واپس۔ ترٛیٚیِم چیٖز کیٛاہ چھُ؟ اگر تُہۍ یژھان چھِو اَسہِ دروا کیٛاہ سانٮ۪ن نۄمن مستوراتن، ما ہؤلاء النسوة، مگر یِم یہِ ترٛٲوتوکھ یَلہٕ، یِمن دیٖتو کانٛہہ سۭتۍ یُتھ یِم مدیٖنہٕ واتن، یُتھ یِمن مدیٖنہٕ کانٛہہ نیہِ ہا۔ میانیو عزیٖزو، مگر راوی بیان کران، ییٚلہِ زینب کبریٰ امہِ درٛایہِ درواقع زندانہٕ منٛز، عملاً زندانہٕ منٛز چھنہٕ نیران۔ دپان، امر کوٚرُکھ، گٔژھِو نِیِو سرِ حسین۔ کیازِ أمِس چھُ حسین سٕنٛدِس سرس سۭتۍ ماے محبت۔ سرِ حسین ییٚلہِ نِنہٕ آو، زینب کبریٰ درٛایہِ امہِ بہانہٕ امہِ زندانہٕ منٛز۔ مےٚ چھَنہٕ خبر زینب سُنٛد حال کیٛاہ چھُ، مگر تاریخ مقتل لیکھان، وۄنۍ چھَنہٕ سۄ زینب روٗزمٕژ کینٛہہ۔ زینبس چھُ کمرس خم گوٚمُت، یہِ منہ چھُ سفید گوٚمُت۔ زینب سٕنٛز حالت سابقہ چھَنہٕ وۄنۍ سۄ حالت کینٛہہ۔ ییٚلہِ زینب کبریٰ درٛایہِ، اما راوی بیان کران، ییٚمہِ وِزِ درٛایہِ زینب کبریٰ پھیٖر پتھ کُن، یِمن شامہٕ کٮ۪ن لُکن دیُتُن عالم شامہٕ کیو۔ ہے شامہٕ کیو لُکو، ییٚلہِ بہٕ یور آیس نا، مےٚ ٲس اکھ امانت سۭتۍ۔ امام حسینٕنۍ موٗر سا روٗز، ہے سا روٗز ییٚتھۍ زِندانس منٛز۔ اے شامہٕ کیو لوٗکو، ہے مےٚ ٲس امام حسینٕنۍ امانت سۭتۍ۔ ہے سا روٗز ییٚتھۍ۔ کیازِ زینب، بہٕ کرٕ عرض اکھ۔ زینب چھِ یہِ داد پھِران، ییٚلہِ جہلمُک دۄہ بٲے سٕنٛزِ قبرِ پٮ۪ٹھ واتان چھِ۔ شامہٕ کیو، اَمہِ اوس امانت۔ حسین مظلوم سٕنٛز کوٗر ٲسٕم۔ اے سا روٗز أتھۍ زِندانس منٛز۔ اے شٲمیو، أمِس ہا ٲسۍزیو اَتھ قبرِ پٮ۪ٹھ وِزِ وِزِ قرآن پران۔ تاریخ لیکھان، دپان زینب کبریٰ چھِ پتھ کُنُے وٕچھان۔ ییٖتِس کالس دوٗرے امہِ شامہٕ نِش۔ بس بہٕ کرٕ کینٛہہ جملات عرض۔ ییٚلہِ درٛایہِ، راوی بیان کران، یہِ قال الراوی لما رجع نساء الحسین و عیالہ، ییٚمہِ وِزِ امام حسین سُنٛد اہل عیال ووت من الشام و بلغوا الی العراق، ییٚلہِ عراق وٲتۍ، قالوا لدلیل، مروا، کیٛاہ فرمان، مروا بنا علی طریق کربلا۔ یِم سۭتۍ ٲسۍ، تِمن چھُ عرض کران، تَلہ اَسہِ نیٖتو کربلا کِنۍ۔ ییٚلہِ عراق کہِ زٔمیٖنہِ پٮ۪ٹھ وٲتۍ، اَتٮ۪ن ووٚنُکھ، تَلہ اَسہِ نیٖتو کربلا۔ اے، أسۍ ہا گژھو کربلا مٔنٛزۍ۔ کیٛازِ؟ شاید ما آسہِ ہا زینب ونان، بہٕ باوٕ ہا یہِ دردِ دِل بٲیِس۔ اے میانہِ بایہِ، بہٕ ہسا وَنَے شامُک مُصیٖبت۔ اے میانہِ دردِل بایہِ، بہٕ وَنَے یِمن 40 منزلن مُصیٖبت۔ اے میانہِ بایہِ، بہٕ وَنہٕ ہا ژےٚ کوٗتاہ لوٗیُتھ۔ اے میانہِ دردِل بایہِ، بہٕ وَنہٕ ہا چٲنِس امانتس سۭتۍ کیٛاہ کوٚرُتھ۔ ییٚلہِ زینب یہِ امر کران، فرمایہِ، تُہۍ اَسہِ نیٖتو کربلا کِنۍ، تانۍ گوٚو امر، نیوٗکھ یِم اَسہِ در واقع زینب کبریٰ یہِ قٲفلہٕ نیوٗکھ کربلا، ووت نزدیٖک کربلا۔ بنابر روایات، حالا روایت کران عرض، اَتہِ چھُ جابر بن عبداللہ انصاری ووتمُت۔ ییٚلہِ جابر بن عبداللہ انصاری ووت، تانۍ گٔے خاک بپا، گرد گٔے بپا۔ جابرن سوٗز پنُن غلام، جابر اوس نابینا، جابر اوس نابینا۔ أمۍ سوٗز پنُن غلام، دوٚپنس، تَلہ ژٕ وٕچھ، یہِ شور کیازِ ووٚتھ، یہِ گرد کیازِ گٔے بپا؟ ییٚلہِ جابر نزدیٖک عطیہ بن عوفیَس سوزان نزدیٖک، اَتہِ پیٚیَس نظر امام سجاد۔ سجادس پٮ۪ٹھ، ادٕ پیٚیس نظر زینب کبریٰ ہس پٮ۪ٹھ۔ لارِ لارِ آو، ووت جابر، جابر، یہِ چھِ آگہٕ آمُت شام مۄکلِتھ۔ یہِ چھِ آمُت قٲفلہٕ زینب کبریٰ شام مۄکلِتھ۔ جابر دپان، أتی ٲس مےٚ کَرَکھ نا تھپھ، نابینا اوس۔ تھپھ کرنس ووت نزدیٖک امام سجاد علیہ السلامس۔ ییٚلہِ امام سجاد علیہ السلامس نزدیٖک ووت، سلام کرن امام سجادس، یا امام سجادس سلام کرن، گۄڈٕ گوٚو حضرت سجادن دردِ دل۔ کٔمِس؟ وُنہِ ووت نہٕ بابہٕ سٕنٛزِ قبرِ پٮ۪ٹھ کینٛہہ۔ ییٚلہِ وٕچھو کہِ کوٗتاہ اوس دردِ دل۔ شروع کران امام سجاد، یا جابر، اے جابر، بوز حض، بہٕ حض ونے۔ ہاہنا واللہ قتل رجالنا۔ ہے جابر، یہِ چھِ سۄ جاے ییٚتٮ۪ن سٲنۍ دردِل مٲرِکھ۔ یہِ چھِ سۄ جاے ییٚتٮ۪س میٲنِس بابس بدنس پارٕ پارٕ کوٚرُکھ۔ یقیناً آسن دورو جابر، یہِ چھِ سۄ جاے ییٚتٮ۪س میٲنِس بٲیِس سٕنٛدِس بدنس ٹُکرٕ ٹُکرٕ کوٚرُکھ۔ وذبحت اطفالنا، جابر، یہِ چھِ سۄ جاے ییٚتٮ۪ن میٲنِس بٲیِس علی اصغرس گوٗش تا گوٗش بدنس پارٕ پارٕ کوٚرُکھ۔ وسبیت نساؤنا، جابر، یہِ چھِ سۄ جاے ییٚتٮ۪ن میانہِ پۄپھٕ دٮ۪دٕ اسیٖر گٔیہِ۔ وحرقت خیامنا، جابر، یہِ چھِ سۄ جاے ییٚتٮ۪ن سانٮ۪ن خیمن نار آو دِنہٕ۔ یہِ دردِ دل چھُ باوان۔ ییٚلہِ دردِ دل بووُکھ، تان آو یہِ قٲفلہٕ نزدیٖک۔ قٲفلہٕ آو، نہ چھَنہٕ پَے یِم ؤتھیا ووٗنٛٹو پٮ۪ٹھٕ کِنہٕ پان دِتُکھ دٲرِتھ۔ بہٕ ہٮ۪کہٕ نہٕ یہِ ؤنِتھ۔ یہِ زانہِ زینب۔ یہِ زانہِ زینب۔ پان دٲرِتھ دیُت نا کِنہٕ پانہٕ آیہِ بوٚس اَمہِ پٮ۪ٹھ۔ ییٚلہِ وٲتۍ اَتٮ۪ن قبرِ، پرٛٮ۪تھ کٲنٛسہِ رٔٹ پنہٕ پنٕنۍ قبر نالہٕ مَتہِ۔ تانۍ رٔٹ زینبن قبر نالہٕ مَتہِ۔ ییٚلہِ قبر نالہٕ مَتہِ رٔٹٕن، کِتھ پٲٹھۍ پرن مرثی شٲعر کران بیان۔ اے خاکس اندر شۄنٛگن والہِ، امام حسینس ونان، میانہِ بایہِ برخیز، تھوٚد وۄتھکھ نا۔ اے میانہِ بایہِ، نیرکھ نا امہِ قبرِ منٛز۔ ژٕ اوسُکھ نا زینب سُنٛد روح، جانہِ زینب، بدنہِ زینب۔ اے بدنس کور، یعنی امام حسینس مخاطب، اے زینب سٕنٛدِ قرآن، امام حسینس ونان، اے زینب سٕنٛدِ قرآن، نیرکھ نا امہِ منٛز۔ بپا خیز، بیٚیہِ چھَس ونان، تھوٚد وۄتھکھ نا میانہِ بایہِ۔ کِتھ پٲٹھۍ ونان؟ اے بدنس پارٕ پارٕ، اربن اربا گوٚو، ٹُکرٕ ٹُکرٕ گوٚمُت بدن۔ اے میانہِ بایہِ، تھوٚد وۄتھکھ نا۔ یہِ جملہٕ چھُ جگرس کباب کران۔ ببینم می‌شناسی خواهرت را۔ میانہِ بایہِ، تھوٚد وۄتھکھ نا، بہٕ وٕچھِ ہا ژٕ پرزٕناوان پنٕنۍ بیٚنہِ۔ میانہِ بایہِ، ببینم می‌شناسی خواهرت را۔ بہٕ چھُس اَتٮ۪ن سمجھان یہِ چیٖز، یعنی زینب سٕنٛز حالت چھِ بدلیمٕژ۔ کیٛازِ ووٚنُن یہِ ژٕ پرزٕناوکھ مےٚ؟ بپا خیز اے عزیز جانِ مادر، اے زہرا سٕنٛدِ لولہٕ گوٚبرٕ، تھوٚد وۄتھکھ نا۔ کفن پوشم بر آن جسم مطہر، میانہِ بایہِ تھوٚد وۄتھکھ نا۔ امہِ قبرِ منٛز نیرکھ نا، بہٕ وَلہٕ کفن اَتھ بدنس۔ اگرچہ سر نداری بر تن اما دلم می‌خواهد ببوسم حنجرت را۔ میانہِ بایہِ، اگر ژےٚ بدنس سۭتۍ سر چھے، چھی نہٕ، بہٕ چھَس زانان ژےٚ چھی نہٕ بدنس سۭتۍ، مگر میانہِ بایہِ، بہٕ ٲسٕس یژھان اتھ حلقس دِمہٕ ہا میٖٹھۍ۔ اتھ حلقس دِمہٕ ہا میٖٹھۍ۔ برادر جان، ببین اقبال زینب، نیامد کس بہ استقبال زینب۔ اے میانہِ بایہِ، تھوٚد وۄتھکھ نا، وٕچھکھ نا زینب سُنٛد اقبال وٕچھان، کانٛہہ اکھا آو نہٕ مےٚ استقبالس، کانٛہہ اکھا آو نہٕ مےٚ استقبالس۔ یہِ جملہٕ کران، واریاہ تُلٲنی چھِ۔ میانہِ در دل بایی خبرداری کجا بردن مارا۔ اے میانہِ در دل بایی، ژےٚ چھے خبر أسۍ کوٚت ٲسِکھ نِمٕتۍ؟ خبرداری کہ آزردن مارا، میانہِ در دل بایی، خبر چھے اَسہِ کوٗتاہ اذیت آزار دِتِکھ۔ خبرداری مرا بازار بردن۔ اے میانہِ در دل بایی، خبر چھے أسۍ پھِرِوِکھ بازار پتہٕ بازار۔ بقصد طعنہ و آزار بردن۔ اَمہِ موٗجوٗب ٲسۍ بازرس نِوان، اَسہِ ٲسۍ آزار دِوان، طعنہٕ ٲسۍ دِوان۔ خبرداری کہ کارم بود بود گریہ۔ اے میانہِ در دل بایی، خبر چھے بہٕ اوسُس فقط ودان گریہ زٲری کران۔ میانہِ در دل بایی، اکہِ شبہٕ آیس چانہِ کورِ حضرت سکینس نِشن۔ رقیہ ہر کجا نام تو برد، بجائے مہربانی چوب خورد۔ میانہِ در دل، اوتان کوٚرُم عرض۔ حضرت زینب چھِ پننِس امہِ کورِ ہٕنٛز حضرت سکینہ سُنٛد در دل باوان۔ میانہِ در دل بایی، ولہٕ بہٕ ونے چانہِ کورِ سۭتۍ کیٛاہ کوٚرُکھ۔ چٲنۍ کوٗر ٲس ونان، بہٕ وٕچھان بابہٕ۔ اے، مےٚ چھُ بابہٕ لول آمُت۔ خبرداری در خراب جان داد۔ اے میانہِ در دل بایی، ژےٚ چھے پَے چانہِ کورِ سۭتۍ کیٛاہ کوٚرُکھ؟ ییٚلہِ بابس ٲس ژھانڈان، یِم بدکار ٲسۍ یِوان، یِم ٲسۍ أسِس تھپیرٕ لایان، یِم ٲسِس تٲزیانہٕ لایان۔ رقیہ جان کہ تا از ما جدا شد۔ اے میانہِ در دل بایی، ییٚلہِ حضرت رقیہ اَسہِ، ییٚلہِ حضرت سکینہ اَسہِ نِش جدا گٔے، میانہِ در دل بایی، دوٚیِم کربلا گوٚو تَمہِ وِزِ۔ برادر جان امان از شام، از شام۔ زینب چھِ پتہٕ یہِ جملہٕ ونان، اے میانہِ در دل بایی، شام، از شام، از شام۔ یعنی شامُک ظلم پھِران زینب۔ شاید ٲخری جملہٕ کرٕ عرض، شاید ما آسٮ۪س ووٚنمُت۔ اے میانہِ در دل بایی، اگر نہٕ ییٚتہِ نامحرم آسہٕ ہن، بہٕ ہاوہاے مےٚ کۭتیاہ تٲزیانہٕ لٲیِکھ۔ مےٚ چھُ وُنہِ تِمن تٲزیانن ہٕنٛدۍ نِشان۔ کیٛازِ میانہِ در دل بایی، بہٕ ہسا اوسَے ژےٚ پتہٕ لوٚجمُت شام۔ اما دوستدارو، ییٚلہِ جناب زینب گٔے حضرت عباس نہِ قبرِ پٮ۪ٹھ، تِم فریاد یِوان جناب زینب، آہ مالِنیو، وفادار بایو، مت یتھ جایہِ ترٛاو۔